عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. اللہ تعالیٰ سُنٛد چھُ شُکر تہٕ احسان، ییٚمۍ وحدہ لا شریک ربن اسہِ آز یتھ علمی مجلسہِ ہٕنٛز زیٖنت بخشنُک توفیق عطا کوٚر۔ اللہ تعالیٰ بنٲیِن پننہِ بارگاہہِ منٛز سٲنۍ یہِ مجلس قابلِ قبوٗل اور اسہِ ہٲیِن تمہِ دۄہ ییٚمہِ مجلسہِ ہُنٛد بہار، ییٚمہِ ساتہٕ اسہِ نامۂ اعمالس منٛز یِم ساعت لبو، ییٚتنَس اسہِ رۄب سٕنٛدِس یَتھ گرس منٛز کینٛژن گھنٹن، کینٛژن لمحاتن گُزٲرِتھ أکِس نیک جذبس تحت کینٛہہ ہیٚچھنٕچ تہٕ ہیٚچھناونٕچ کوٗشِش کٔر۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سٲنۍ یہِ مجلس قبوٗل۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سانہِ خٲطرٕ یتھ کائناتس منٛز بحیثیت رہبر تہٕ رہنما آیہِ سوزنہٕ۔ اور اکھ مسلمان یُس حقیقی طور آسہِ یژھان کہِ اللہ تعالیٰ گژھِ تٔمِس دُنیا تہِ کرُن آباد تہٕ آخرت تہِ کرُن آباد، تٔمِس چھُنہٕ امہِ بغٲر کانٛہہ تہِ چارٕ کہِ پرٛٮ۪تھ کُنہِ مرحلس منٛز زانہِ سُہ پنُن رہبر تہٕ رہنما حضرت رسول کریم صلی اللہ علیہ وسلم۔ چونکہ موجودٕ دورس منٛز ییٚمہِ ساتہٕ أسۍ پننِس ماحولس پٮ۪ٹھ نظر تراوان چھِ، پننہِ سیٲسی، دینی یا ماحولیاتی یُس سون ماحول چھُ، یُس سون اوٚنٛد پوٚک چھُ، ییٚلہِ أسۍ اتھ پٮ۪ٹھ نظر تراوان چھِ، یہِ کتھ چھُس بہٕ پرٛٮ۪تھ کُنہِ جایہِ دۄہراوان کہِ أزکِس دورس منٛز چھِ أکِس مُسلمانس تیٖتیٛاہن فتنن ہُنٛد پٮ۪وان سامنہٕ کرُن کہِ آسمانس پٮ۪ٹھ چھِنہٕ تیٖتیٛاہ تارکھ۔ یِم تارکھ بے شُمار چھِ، یِمن ہُنٛد نہٕ کانٛہہ تعداد چھُ۔ مگر امہِ کھۄتہٕ زیادٕ چھِ أکِس مُسلمانس موجودٕ دورس منٛز فتنن ہُنٛد پٮ۪وان سامنہٕ کرُن۔ اور یِمن فتنہٕ کٮ۪ن ایامن منٛز ییٚتہِ أسۍ یہِ اُمید تھاوو کہِ ہر آنے والا دن آسہِ سانہِ زندگی منٛز سخت امتحانُک۔ یِم امتحان أسۍ وٕنکیٚس فیس کران چھِ، أسۍ تھاوو نہٕ یہِ اُمید کہِ یِنہٕ وول دۄہ یا یِنہٕ وول وقت کیٛاہ آسہِ سانہِ خٲطرٕ آسان، نہ، بلکہِ یہِ اَسہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، تَمہِ فرمانہٕ مُطابق یی اَسہِ اَمہِ کھۄتہٕ تہِ زیادٕ بڑٮ۪ن فتنن ہُنٛد پیٚیہِ اَسہِ سامنہٕ کرُن۔ ہر آنے والا دن ہماری زندگی کے اندر فتنوں کے اعتبار سے سخت ہوگا۔ اور چونکہ یہِ چھِ أکِس مُسلمان سٕنٛز انڈیویجول ذمہ دٲری تہِ، تہٕ یہِ چھِ اَسہِ من حیث القوم، من حیث الامت تہِ یہِ ذمہ دٲری کہِ اکھ گژھو أسۍ پانہٕ یِمو فتنو نِش بچٕنۍ اور بیٚیہِ گژھو أسۍ پنُن مُسلمان بوے تہِ یِمو فتنو نِش بچاونٕچ کوٗشِش کرٕنۍ۔ ییٚمہِ ساتہٕ اکھ مُسلمان پانہٕ یژھِ یِمن فتنہٕ نِش بچنٕچ کوٗشِش کرِ اور بیٚیہِ یژھِ باقین تہِ اَمہِ فتنہٕ نِش بچاونٕچ کوٗشِش کرُن، تہٕ انشاءاللہ یِہوٚے چھِ سانہِ کامیٲبی ہُنٛد راز۔ چونکہ یتھ محفل منٛز یُس اَسہِ آز موضوع چھُ، فتنوں کے دور میں علماء سے نزدیکی کی اہمیت اور پتہٕ چھُ علماء سے دوری کے اسباب۔ یہِ موضوع چھُ دۄن عنصرن پٮ۪ٹھ مشتمل، یعنی اتھ چھِ کٔژ پارٹ؟ زٕ حصہٕ۔ اور اگر أسۍ ترتیٖب سان وٕچھو، ترتیٖب حساب چھُ کہِ گۄڈٕنٮ۪تھ سمجھو أسۍ علماء سے دوری کے اسباب، پتہٕ وٕچھو أسۍ کہِ اَسہِ کیٛازِ چھِ، ییٚلہِ أسۍ اَتھ چیٖزَس پٮ۪ٹھ فوکس کران چھِ، اَتھ چیٖزَس پٮ۪ٹھ ترکیٖز کران چھِ، پتہٕ کیٛاہ ضروٗرت چھِ اَسہِ بحیثیت مسلمان علماہن نزدیٖک یِنٕچ؟ یہِ موضوع، یہِ سمجھنہٕ خٲطرٕ اگر أسۍ اکھ مثال پیش کرو کہِ اگر کُنہِ ساتہٕ نوبت واتہِ کہِ نیٚبرٕ آسہِ سٲرسٕے وایرس، کیٛاہ آسہِ؟ یپٲرۍ أسۍ پکو، یعنی سٲنِس أنٛدۍ پٔکۍ چھُ سٲرسٕے وایرس پھٔہلیومُت۔ یُس انسان اتھ وایرسس منٛز نیرِ، سُہ گژھِ افیکٹڈ۔ یُس تہِ نٮ۪بر نیرِ، سُہ کیٛاہ گژھِ؟ سُہ گژھِ اتھ منٛز ملوث۔ مگر أمِس چھُ یِوان وننہٕ کہِ اگر ہسا ژٕ یِم احتیاطی تدابیر کرکھ، ژٕ ہٮ۪ککھ نہٕ امہِ وایرس سۭتۍ مُتٲثر گٔژھِتھ۔ چوٗنٛکہِ اَسہِ چھُ اَمیُک تجرُبہٕ کوٚرمُت پننہِ عملی زندگی منٛز، ییٚمہِ ساتہٕ کووِڈ آو، اَسہِ ساروٕے لاجہِ ماسکہٕ، أسۍ سٲری ٲسۍ سینِٹایزر کران استعمال۔ یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ تِم احتیاطات یِم اَسہِ وننہٕ آو کہِ أکِس اکھ سۭتۍ تال میل تھاونس، رلنس، سمکھنس، یِم چھِ ضروٗری تُہنٛدِ خٲطرٕ کہِ یُتھ نہٕ تُہۍ مُتٲثر گٔژھِو، یُس اَمیُک افیکٹڈ آسہِ۔ نتیٖجہٕ کیٛاہ درٛاو؟ واریاہ لُکھ ٲسۍ لاگان ماسکہٕ، واریاہ لُکھ ٲسۍ نہٕ پننہِ گرِ نٮ۪برٕ نیران، واریاہ لُکھ ٲسۍ اگر کُنہِ چیٖزس تھپھ کرِہَکھ تہٕ سۭتی ٲسۍ کران سینِٹایزر استعمال۔ یہِ وٕچھ اَسہِ پننہِ أچھو، وٕچھ نا؟ مقصد کیٛاہ اوس؟ مقصد اوس، یُس یہِ موٗجوٗدٕ وایرس چھُ، یہِ گوٚژھ نہٕ اَسہِ لارُن کینٛہہ۔ چوٗنٛکہِ یُس سُہ وایرس آو تہٕ سُہ گوٚو، مگر اکھ وایرس چھُ، یُس دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بڑِ۔ اکھ وایرس چھُ، یُس گۄڈٕ پٮ۪ٹھے اوس، روزِ اولہٕ پٮ۪ٹھے اوس موٗجوٗد، اور اتھ منٛز کمی چھنہٕ گژھان کینٛہہ۔ یہِ وایرس کر پھٔہلیو؟ فتنن ہُنٛد یہِ وایرس کر پھٔہلیو؟ یہِ پھٔہلیو ییٚمہِ ساتہٕ یتھ کائناتس منٛز انسانیت آیہِ، ییٚمہِ ساتہٕ یتھ کائناتس منٛز انسانیتٕچ شروٗعات گٔے۔ اللہ تعالیٰ ہن کوٚر ارادٕ، بہٕ ہسا انہٕ یتھ کائناتس منٛز بیٛاکھ اکھ مخلوق۔ امہِ برونٛٹھ ٲس اکھ مخلوق، اور امہِ پتہٕ کوٚر اللہ تعالیٰ ہن ارادٕ کہِ وۄنۍ ہسا انہٕ بہٕ بیٛاکھ مخلوق۔ کُس مخلوق؟ انسان۔ فرشتو کوٚر اعتراض اتھ پٮ۪ٹھ، "اتجعل فیہا من یفسد فیہا ویسفک الدماء"۔ فرشتو کوٚر امہِ انداز اعتراض کہِ یِم امہِ برونٛٹھ مخلوق ٲسۍ جِن، تِمو کیٛاہ کوٚر اتھ کائناتس منٛز؟ فساد برپا۔ تِمو کوٚر یتھ پٮ۪ٹھ خوٗن ریزی۔ فرشتو کوٚر یہِ خدشُک اظہار کہِ یُس ہسا امہِ پتہٕ بیٛاکھ مخلوق یی، یہ بھی وہی کرے گا۔ مگر رب العالمین فرمووُکھ، "انی اعلم ما لا تعلم"۔ بہرحال، تُہۍ چھِو زانان کہِ گۄڈٕنیُک انسان آو یتھ کائناتس منٛز اننہٕ آدم علیہ السلام۔ اور امہِ برونٛٹھ یُس مخلوق اوس، جنات ٲسۍ، یِہُنٛد سردار، أمِس آو وننہٕ کہِ ژٕ کر سا أمِس تعظیٖم، أمِس کر سا سجدٕ۔ مگر أمۍ ابلیسن مون نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ نہٕ أمۍ یہِ رۄب سُنٛد آرڈر مونُے، یہِ کوٚر اللہ تعالیٰ ہن پننہِ رحمت نِش دوٗر۔ یہِ بنووُن شیطانِ رجیم، شیطانِ مردود۔ اور یِہوٚے اوس سُہ لمحہ، ینہٕ پٮ۪ٹھ فتنن ہُنٛد آغاز گوٚو۔ فتنہٕ کیٛاہ چھُ؟ فتنہٕ چھُ، اکھ انسان چھُ، أمِس چھِ آسان کٲشِر پٲٹھۍ وتھ ڈالٕنۍ، یہِ چھُ آسان گُمراہ کرُن، یہِ چھُ آسان تباہ تہٕ برباد کرُن۔ مگر أمِس چھُنہٕ یِوان ڈائریکٹ امہِ عداوتُک اظہار کرنہٕ کینٛہہ۔ چونکہ ابلیسس چھُ مِشن رۄبہٕ سُنٛد یہِ بندٕ گُمراہ کرُن، رۄبہٕ سُنٛد یہِ بندٕ اصلی وتہِ نِش ہٹاوُن، مگر چوٗنٛکہِ ابلیس چھُنہٕ ونان ڈائریکٹ کہِ ژٕ پکھ ییٚمہِ وتہِ، ژٕ کر یہِ کٲم، ژٕ کر ہُہ کٲم، بلکہِ یہِ چھُ أمِس انسانس پنٕنۍ یہِ شیطانیت، پنٕنۍ یہِ ابلیسیت مزین کران۔ بظٲہِر چھُ آسان اتھ منٛز اکھ فیس، مگر حقیقت چھِ آسان کہِ یہِ چھُ آسان أمِس انسان سٕنٛدِ خٲطرٕ تبٲہی ہُنٛد سامان۔ ییٚمہِ ساتہٕ انسان وٕچھان چھُ، یہِ چھُ گژھان فتنُک شکار۔ اتھ کیٛاہ ونان؟ فتنہٕ کیٛاہ کتھ ونان أسۍ؟ یعنی ییٚلہِ انسان کانٛہہ چیٖز وٕچھان چھُ، یہِ چھُ وٕچھان بظٲہِر یہِ چیٖز چھُ رُت، یہِ چھُ وٕچھان بظٲہِر یہِ چیٖز چھُنہٕ میانہِ خٲطرٕ نۄقصان دہ کینٛہہ۔ اور ییٚمہِ ساتہٕ انسان امہِ ذہنہٕ کُنہِ چیٖزس وٕچھِ یا کُنہِ چیٖزس اتھٕ لاگہِ یا کُنہِ وتہِ پکہِ، تٔمِس کیٛاہ آسہِ قصد؟ تٔمِس آسہِ ارادٕ، تٔمِس آسہِ قصد کہِ یہِ چھُنہٕ میانہِ خٲطرٕ نۄقصان دہ، تِکیازِ ییٚمۍ یہِ أمۍ سٕنٛدِ خٲطرٕ مزین کوٚر، سُہ چھُ دراصل یژھان أمۍ سٕنٛز تبٲہی، أمۍ سٕنٛز بربٲدی، أمۍ سٕنٛز ہلاکت، أمۍ سٕنٛز گمرٲہی۔ مگر چوٗنٛکہِ تٔمِس چھُ یہِ پَے، تٔمِس چھُ یہِ سٮ۪نس کہِ اِنسانَس ہا چھُ یوٗتاہ امتیاز، أمِس اِنسانَس ہا چھُ یوٗتاہ امتیاز کہِ یہِ ہیٚکہِ پَنُن رُت تہٕ پَنُن خٲر ہیٚکہِ یہِ پرٛزنٲیِتھ۔ اگر أمِس شر ہاوو سیوٚدُے ڈائریکٹ، یہِ کیٛاہ کَرِ؟ یہِ مانہِ نہٕ۔ لہذا کٔرِتھ چھُ ضروٗری اَمہِ خٲطرٕ اکھ نوٚو پہلو، نوٚو حربہٕ استعمال کرُن۔ اور اوے چھِ ونان، اتھ ونان فتنہٕ۔ ییٚلہِ انسان بظٲہِر وٕچھان چھُ، بظٲہِر کیٛاہ چھُ آسان یہِ؟ بظٲہِر چھُ آسان أمِس رُت چیٖز باسان حظ۔ مگر ییٚمہِ ساتہٕ یہِ اتھ اتھٕ لاگہِ یا اتھ وتہِ پکہِ یا اتھ کُن سنہِ، نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ، یہِ واتنایہِ أمِس ہلاکتس پٮ۪ٹھ، یہِ واتنایہِ أمِس بربٲدی پٮ۪ٹھ۔ اور یہِ فتنن ہُنٛد سلسلہٕ چلیو کر پٮ۪ٹھ؟ تمے دۄہ پٮ۪ٹھٕ، یَنہٕ پٮ۪ٹھ انسٲنیتٕچ آغاز گٔے، اور یہِ روزِ قیامت کِس دۄہس تام موٗجوٗد۔ البتہ یِمن فتنن ہٕنٛز، یِم چھِنہٕ اَکوے کینٛہہ، یِم چھِنہٕ زٕ کینٛہہ، یِم چھِ لاتعداد۔ یِہٕنٛز شدت بڑِ دۄہ کھۄتہٕ دۄہ۔ یوٗتاہ انسان نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ دور نِش دوٗر دوٗر گژھِ، تیوٗتاہ گژھِ یہِ فتنن ہُنٛد زیادٕ زیادٕ شکار۔ اور اوے فرمو نبی کریم صلی اللہ علیہ وسلم، ابو ہریرہ رضی اللہ تعالی عنہ روایت کران کہ فرمو نبی کریم صلی اللہ علیہ وسلم، لا تقوم الساعة، لا تقوم الساعة حتى يقبض العلم۔ اور اتہِ تہِ چھِ أسۍ وٕچھان کہِ نبی کریم صلی اللہ علیہ وسلم دور ییٚمہِ ساتہٕ آو، یہِ اوس ناممکن کہِ قیامت کیٛاہ یِیہِ ہا تٔتھۍ سۭتۍ، بلکہِ اللہ تعالیٰ ہس اوس یتھ دُنیاہس منٛز اکھ پیٖریڈ گُزارُن یِمن لُکن پٮ۪ٹھ، اور اکھ وقت گُزرِ ہا، امہِ پتہٕ چھُ اللہ تعالیٰ ہس پتہٕ قیامتٕچ تنفیذ کرٕنۍ۔ مگر نبی کریم صلی اللہ علیہ وسلم فرموو کہِ اسہِ دیُتُکھ اشارٕ کہِ قیامتہٕ برونٛٹھ کٕم کٕم چیٖز آسن۔ یوٗتاہ یوٗتاہ قیامت دۄہ نزدیٖک گژھِ، تیوٗتاہ تیوٗتاہ آسہِ تبٲہی تہٕ بربٲدی عام۔ اور یِمن تبٲہی تہٕ بربٲدی ہٕنٛدٮ۪ن مظاہرن منٛز فرموو نبی کریم صلی اللہ علیہ وسلم، لا تقوم الساعة، توٚتتھ تام گژھِ نہٕ قیامت قٲیِم، حتى يقبض العلم، یوٚتتھ تام نہٕ کیٛاہ یی کرنہٕ؟ علم یی قبض کرنہٕ۔ قبض کرُن کیٛاہ گوٚو؟ ییٚتہِ چھُ کانٛہہ اِنسان، أمِس چھُ روح کران قبض، مطلب أمۍ سُنٛد روح ہسا درٛاو، وۄنۍ روٗد أمِس منٛز روح۔ یِتھَے پٲٹھۍ روزِ نہٕ علم کِہیٖنۍ حظ۔ وتكثر الزلازل۔ بیٚیہِ کیٛاہ گژھِ قیامتس برونٛہہ؟ وتكثر الزلازل۔ زلازل یعنی بِنِل گژھن واریاہ زیادٕ۔ ويتقارب الزمان۔ زمانہٕ یی نزدیٖک نزدیٖک۔ زمانہٕ یی نزدیٖک نزدیٖک۔ یہِ چھِ أسۍ آز محسوٗس کران کہِ أسۍ چھِ وٕچھان، مثلاً اوترٕ ٲسۍ أسۍ لۄکٕٹ عیٖد کٔر اَسہِ، کینٛہہ دۄہ گژھن تہٕ یی بٔڑ عیٖد۔ بظٲہِر چھُ اَتھ منٛز، حالانکہِ اَتھ منٛز چھِ 2.5 رٮ۪تھ پانہٕ ؤنۍ یِوان حظ۔ یِمن چھِ دۄن عیٖدن درمیان کۭتیاہ؟ 2.5 رٮ۪تھ یِوان۔ مگر اِنسان چھُ وٕنکیٚس تیوٗتاہ بِزی، تیوٗتاہ بِزی کہِ أمِس چھُ باسان زَن گٔے کٔژ تام دۄہ۔ زَن گٔے کٔژ تام دۄہ۔ پَرُس چھُ اَسہِ باسان، ہے، راتھ اوس نا ہُہ کٲم کَران، راتھ اوس بہٕ یہِ کَران۔ ییٚلہِ سَنان سَنان یہِ کوٚت آسان؟ یہِ آسان پَرسٕچ کَتھ وَنان، یہِ آسان 10 ؤرِین برونٛٹھ ہٕنٛز کَتھ وَنان حظ۔ ويتقارب الزمان وتظهر الفتن۔ بیٚیہِ گژھن فتنہٕ ظٲہِر۔ وَيَكْثُرُ الْحَرَجُ، اور حرج فرمو نبی کریم صلی اللہ علیہ وسلم، یہِ ہسا گژھِ زیادٕ۔ سُہ کیٛاہ گوٚو حرج؟ وَهُوَ الْقَتْلُ، یعنی قتل غارت گری گری گژھِ دُنیاہَس منٛز زیادٕ۔ حَتَّى يَكْثُرَ فِيكُمُ الْمَالُ فَيَفِيضُ۔ غُربت آسہِ نہٕ کینٛہہ۔ قیامت برونٛٹھ آسہِ نہٕ لُکن غُربت کینٛہہ، بلکہِ مال آسہِ وٲفِر مقدارس منٛز، مال آسہِ واریاہ زیادٕ۔ اور یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمومُت کہِ یوٗتاہ لُکھ گژھن نبوت کہِ زمانہٕ نِش دوٗر دوٗر، تیوٗتاہ پیٚیہِ یِمن زیادٕ فتنن ہُنٛد سامنہٕ کرُن۔ بیٚیہِ فرموو نبی کریم صلی اللہ علیہ وسلم، بادروا بالأعمال فتنا كقطع الليل المظلم، يصبح الرجل مؤمنا ويمسي كافرا، أو يمسي مؤمنا ويصبح كافرا، يبيع دينه بعرض من الدنيا۔ فرموو نبی کریم صلی اللہ علیہ وسلم، بادروا بالأعمال فتنا۔ فتنن ہُنٛد سامنہٕ کرنہٕ برونٛٹھ کیٛاہ کٔرِو؟ کٔرِو نیک اعمال۔ اکھ انسان چھُ صحت مند۔ نبی کریم صلی اللہ علیہ وسلم فرموو، اغتنم خمسا قبل، پانٛژھ چیٖز زان غنیمت پانٛژو چیٖزو برونٛٹھ۔ صحت زان برونٛٹھ غنیمت کمہِ برونٛٹھ؟ بیمارِ برونٛٹھ۔ ییٚلہِ انسان بیمار چھُ پٮ۪وان، پتہٕ چھُنہٕ أمِس روزان سُہ حیث کینٛہہ، وۄنۍ کرٕ ہا بہٕ عبادت۔ یہِ جوٲنی زٲنِو برونٛٹھ غنیمت کمہِ برونٛٹھ؟ بٕجرٕ برونٛٹھ۔ یہِ انسان جوٲنی منٛز کرِ، تہِ کرِ نہٕ انسان بٕجرس منٛز۔ اوے چھُ فرمان نبی کریم، ییٚمہِ ساتہٕ فتنہٕ پیش یِن، فتنن منٛز گٔژھِو تُہۍ گیٖر ناوٕنۍ، فتنن منٛز گٔژھِو تُہۍ ملوث، فتنن منٛز گٔژھِو تُہۍ، تۄہہِ پیٚیہِ سامنہٕ کرنس۔ گریُک فتنہٕ، معاشرُک فتنہٕ، ذاتُک فتنہٕ، ہمسایہِ سُنٛد فتنہٕ، رشتہٕ دارن ہُنٛد فتنہٕ، دیٖنُک فتنہٕ، دُنیہُک فتنہٕ، کۭتیاہ فتنہٕ؟ کوئی شمارٕے نہیں ان فتنوں کا۔ یِم فتنہٕ فیس کرنہٕ برونٛٹھ کیٛاہ کٔرِو؟ نیک اعمال۔ كقطع الليل المظلم۔ یِم فتنہٕ کِتھ چھِ؟ یِم چھِ رٲژ ہٕنٛدِ اَکہِ حصٕکۍ پٲٹھۍ۔ راتھ چھِ آسان روشن کِنہٕ چھِ آسان تاریٖک؟ راتھ چھِ آسان تاریٖک۔ مگر نبی کریم صلی اللہ علیہ وسلم، یِم چھِ یِم فتنہٕ رٲژ ہٕنٛدِ تاریٖکی ہٕنٛدۍ پٲٹھۍ کیٛاہ چھِ؟ پوشیٖدٕ، یِم چھِنہٕ اَتھِ یِوان۔ بیٚیہِ فرمووُکھ المظلم، حالانکہِ راتھ چھِ آلریڈی آسان کیٛاہ؟ تاریٖک۔ بیٚیہِ فرموو یِمن رٲژ ہٕنٛدِ تاریٖکی پٲٹھۍ چھِ یِم تاریٖک۔ مطلب کیٛاہ گوٚو؟ یِمن فتنن ہٕنٛز یہِ تاریٖکی، یہِ انہِ گوٚٹ چھُ واریاہ زیادٕ ڈیٖپ۔ کُنہِ ساتہٕ انسان ہیٚکہِ نہٕ انہِ گٔٹہِ منٛز تھوڑا پٔکِتھ، مگر یِمن فتنن ہٕنٛز یۄس تاریٖکی چھِ، یہِ چھِ واریاہ زیادٕ سخت۔ يصبح الرجل مؤمنا ويمسي كافرا۔ یِمن حالاتن منٛز، یِمن فتنن منٛز آسہِ اکھ مسلمان، صُبحس آسہِ مومن، شامس آسہِ کٲفِر۔ أو يمسي مؤمنا ويصبح كافرا۔ کالچس آسہِ مومن، صُبحس آسہِ، کالچس آسہِ کٲفِر، صُبحس آسہِ مومن۔ يبيع دينه بعرض من الدنيا۔ دُنیاہس منٛز کیٛاہ چھُ؟ دُنیہٕچ مال دولت، دُنیہُک اقتدار، دُنیہُک ہوس، یِمن چیٖزن ہیٚیہِ انسان مٔلۍ، مگر دی کیٛاہ یورٕ؟ یورٕ کیٛاہ دی؟ یورٕ دی پنُن دیٖن۔ یعنی یِم دُنیہٕکۍ چیٖز ہیٚیہِ مٔلۍ دیٖنہٕ بدلہٕ۔ اور ییٚمہِ ساتہٕ أسۍ نظر ترٛاوان چھِ موجوٗدٕ دورس منٛز، یِمن فتنن ہُنٛد چھُنہٕ کٕہٕنۍ شُمار۔ اور مےٚ ووٚن کہِ ییٚمہِ ساتہٕ اِنسانَس وَننہٕ چھُ یِوان کہِ نیٚبرٕ حظ چھُ وایرس، یہِ اَمہِ وایرس نِش بچنہٕ خٲطرٕ کر ژٕ احتیاطی تدابیٖر۔ مگر اَمہِ باوجوٗد تہِ چھُنہٕ اِنسان کران احتیاطی تدابیٖر کِہیٖنۍ۔ أمِس نفرس پرٛژھو، ژٕ کیٛازِ نہٕ یِم احتیاطی تدابیٖر کران؟ یِہوٚے چھُ سون موضوٗعُک لُبہِ لُباب۔ فتنہٕ کیٛاہ چھُ وٕنکیٚس؟ فتنہٕ چھُ وٕنکیٚس وایرس۔ یُس وایرس نہٕ اَسہِ اَتھِ یِوان چھُ، مگر چھُ۔ کٲنٛسہِ وٕچھ نہٕ وُنِس تام، تِکیٛازِ اَمِچ یۄس شکل چھِ، فزِکلی شکل چھِ، یہِ چھُ واریاہ دقیٖق۔ یہِ چھُنہٕ عام أچھو منٛز اَتھِ یِوان یہِ چھُ صرف مِشیٖنری ذٔریعہٕ اَتھِ یِوان حظ۔ یِتھَے پٲٹھۍ چھِ یِم فتنہٕ، یِم نہٕ بظٲہِر اَتھِ یِوان چھِ، مگر فتنہٕ ہیں۔ اور اَمہِ پتہٕ چھُ یِوان أکِس مُسلمانَس وَننہٕ کہِ اگر نہٕ ژٕ احتیاطی تدابیٖر کَرَکھ، نتیٖجہٕ نیرِ ژٕ گژھکھ یِمَن فتنَن ہُنٛد شِکار۔ احتیاطی تدابیٖر کیٛاہ چھُ؟ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ، یہِ چھُ وَنان کہِ یِم اِنسانَس فتنہٕ پیش چھِ یِوان، یِم فتنہٕ چھِ دۄیہِ قٕسمٕکۍ یا ترٛیٚیہِ قٕسمٕکۍ۔ بعضین چھِ یِوان وَننہٕ زٕ قٕسم، بعضین چھِ وَننہٕ یِوان ترٛےٚ قٕسم۔ ییٚلہِ اِنسانَس یِمن فتنن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن، مشہوٗر فتنہٕ چھِ یِمن منٛز زٕ۔ اکھ قٕسم گوٚو فتنۃ الشبہات، فتنۃ الشکوک والشبہات۔ اکھ فتنہٕ کیٛاہ چھُ؟ فتنۃ الشکوک والشبہات، شکن ہُنٛد، شبہاتن ہُنٛد فتنہٕ۔ اور اَمیُک پھِلہٕ چھُ دیٖن۔ اِنسانس چھِ گژھان دیٖنس منٛز کمہِ قٕسمہٕ فتنہٕ؟ شکٕکۍ فتنہٕ، شبہاتن ہُنٛد فتنہٕ۔ اور دوٚیِم قٕسم چھُ فتنۃ الشہوات۔ دوٚیِم قٕسم چھُ فتنۃ الشہوات۔ اِنسان سُنٛد نفس چھُ گژھان مٲیِل یتھ بُرٲیی کُن، یتھ غلط کامہِ کُن، یتھ غلط چیٖزس کُن، یتھ غلط وتہِ کُن، تِکیازِ أمۍ سُنٛد نفس چھُ یہِ چیٖز یژھان۔ اتھ چھِ ونان فتنۃ الشہوات۔ وۄنۍ کیٛاہ علاج چھُ یِمن فتنن نِش بچنُک؟ یُس فتنۃ الشبہات چھُ، اِنسان ہیٚکہِ تَمہِ ساتہٕ شکوک شبہاتو منٛز نیٖرِتھ، ییٚمہِ ساتہٕ أمِس منٛز سۄ پروٹیکشن آسہِ، اور سۄ پروٹیکشن چھِ علم۔ اِنسانس کر چھُ پٮ۪وان شک؟ ییٚلہِ لا علم آسان چھُ۔ اِنسانس کر چھُ گژھان شبہہ پٲدٕ؟ ییٚلہِ یہِ یا تہِ آسہِ لا علم، أمِس منٛز آسہِ نہٕ علم حٲصِل کرنٕچ صلٲحیت کینٛہہ، اور نہ آسہِ أمِس نِش ایپروچ کرنٕچ صلٲحیت کہِ یہِ گژھِ ہا کٲنٛسہِ اہلِ علمس نِش، تٔمِس برونٛٹھ کنہِ وَنہِ ہا پنُن شک تہٕ شبہہ۔ نہ چھِ أمِس منٛز پانہٕ صلٲحیت، نہ چھُ ہٮ۪کان یہِ کٲنٛسہِ تٔمِس اِنسانس نِش وٲتِتھ، ییٚمِس یہِ صلٲحیت چھِ، ییٚمِس منٛز یِمن فتنن ہٕنٛز پرکھنٕچ صلٲحیت چھِ۔ سُہ کُس چھُ؟ سُہ چھُ عٲلِم آسان۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر ژےٚ کانٛہہ چیٖز ژےٚ پوشیدٕ روزی، ژےٚ چھُے نہٕ تَمیُک علم کینٛہہ، ژےٚ شک گژھی پٲدٕ، شبہہ گژھی پٲدٕ، یہِ شک، یہِ لا علم، یہِ جہل، یہِ شبہات پٲدٕ دوٗر کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن یتھ کائناتس منٛز ژٲرمٕتۍ کٕم انسان؟ اہلِ علم، یِمن اللہ تعالیٰ ہن اکھ درجہٕ عطا کوٚرمُت۔ يرفع الله الذين، ہاں، کیا آگے آوے؟ يرفع الله الذين آمنوا والذين أوتوا العلم درجات۔ اللہ تعالیٰ ہن چھِ یتھ اُمتس منٛز، پننٮ۪ن بندن منٛز کینٛہہ بندٕ تھٲومٕتۍ، یِم گۄڈٕنیتھ با ایمان چھِ، پتہٕ کیٛاہ چھِ؟ پتہٕ چھِ با علم۔ یِم چھِ اللہ تعالیٰ ہن صاحبِ درجات بنٲومٕتۍ۔ یِمن لُکن کُن چھُ اَسہِ اللہ تعالیٰ حُکم کران، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ تۄہہِ پَے چھُ، تیٚلہِ کٔرِو سا یِمن اہلِ علمن کُن رجوع۔ گوٚو ییٚمہِ ساتہٕ اکھ اِنسان زندگی منٛز تِمن فتنن ہُنٛد دوچار گژھِ، یِم فتنہٕ شک کِس بُنیادس پٮ۪ٹھ آسن، شبہات کِس بُنیادس پٮ۪ٹھ آسن، علاج کیٛاہ چھُ؟ پروٹیکشن کیٛاہ چھُ؟ دوا کیٛاہ چھُ؟ علم۔ اور امہِ پتہٕ چھُ بیٛاکھ شُبہہ، یا امہِ پتہٕ چھُ بیٛاکھ فتنہٕ، فتنۃ الشہوات۔ رۄب چھُ فرماوان قرآنس منٛز، "وما أبرئ نفسي إن النفس لأمارة بالسوء۔" اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس یہِ نفس پٲدٕ کوٚرمُت، أمۍ سُنٛد میلان چھُ آسان کُکُن؟ نفسُک میلان چھُ ہمیشہِ آسان کتھ کُن؟ بُرٲیی کُن۔ یہِ چھُ نفسِ امارہ۔ نفسِ امارس کیٛاہ چھِ خصلت؟ أمِس چھُ ہمیشہِ آسان جُکاو کتھ کُن؟ بُرٲیی کُن۔ ییٚمہِ ساتہٕ أکِس انسانس بُرٲیی ہُنٛد ارادٕ گژھِ، ییٚمہِ ساتہٕ انسان غلط کرنُک سونٛچہِ، أمِس کُس چیٖز رُکایہِ امہِ غلطی ہٕنٛدِ ارتکاب نِش؟ ییٚلہِ أمِس منٛز ایٖمان آسہِ۔ ییٚلہِ أمِس منٛز ایٖمان آسہِ۔ ایٖمانٕے چھُ سُہ چیٖز یُس انسانس رُکایہِ غلط کرنہٕ نِش، یُس انسانس رُکایہِ شہواتن منٛز غٲفِل گژھنہٕ نِش، یُس انسانس رُکایہِ غلط سونٛچنہٕ نِش، غلط کرنہٕ نِش۔ سُہ کُس چیٖز چھُ؟ یوٗتاہ انسانس ایٖمان سخت آسہِ، تیوٗتاہ چھُ سُہ یِمو فتنو نِش دوٗر روزان۔ انسان کتہِ چھُ غلطی کران؟ حالانکہ أمِس چھِ پَے آسان اَسہِ، مگر چوٗنٛکہِ أمِس منٛز چھُنہٕ ایٖمان آسان مضبوٗط کینٛہہ۔ یوٗتاہ انسانس منٛز ایٖمان مضبوٗط آسہِ، تیوٗتاہ آسہِ سُہ فتنۃ الشہواتو نِش دوٗر۔ چوٗنٛکہِ یِم فتنۃ الشہوات چھِ، بیٚیہِ فتنۃ الشبہات چھِ، ساروی کھۄتہٕ زیادٕ یُس خطرناک یِمو دۄیو قٕسمو منٛز چھُ، سُہ کُس چھُ؟ فتنۃ الشبہات۔ تِکیٛازِ یُس شہوتُک فتنہٕ چھُ، انسان ہیٚکہِ کُنہِ ساتہٕ توبہٕ کٔرِتھ، انسان ہیٚکہِ کُنہِ ساتہٕ توبہٕ کٔرِتھ۔ اور اہلِ سنت والجماعتُک چھُ یہِ اعتقاد کہِ انسان ہیٚکہِ نہٕ گۄناہہِ کبیرس کہِ ارتکاب سۭتۍ تہِ دٲیرٕ اسلام منٛز خٲرج گٔژھِتھ کینٛہہ۔ ہیٚکیٛاہ گٔژھِتھ؟ اہلِ سنت والجماعتُک چھُ یہِ اعتقاد کہِ اکھ انسان اگر گۄناہہِ کبیرُک ارتکاب کرِ، یہِ ہیٚکہِ نہٕ زٕہٕنۍ تہِ دٲیرٕ اسلام منٛز خٲرج گٔژھِتھ کینٛہہ۔ اور گۄناہہِ کبیرہ منٛز کٕم چھِ یِوان؟ فتنۃ الشہوات۔ البتہ اکھ انسان ہیٚکہِ کُنہِ ساتہٕ دٲیرٕ اسلام منٛز خٲرج گٔژھِتھ۔ کمہِ سۭتۍ؟ فتنۃ الشبہاتو سۭتۍ۔ اور اوے فرمو نبی کریم صلی اللہ علیہ وسلم، "يصبح الرجل مؤمنا ويمسي كافرا۔" صُبحس اوس مُسلمان، صُبحٕکۍ وقتہٕ اوس، مگر شام وقتہٕ کیٛاہ اوس؟ یہِ اوس دایرٕ اسلام منٛز خٲرج گوٚمُت۔ چوٗنٛکہِ اہلِ علم چھِ ونان کہِ اصل چھُ یہِ حدیث چھُ پننِس ظاہرس پٮ۪ٹھ۔ ظاہر کیٛاہ گوٚو؟ کیٛاہ بعض اہلِ علم چھِ کران تاویل، دپان، ہے نسا، یہِ نسا چھُنہٕ مُمکِن کہِ انسان آسہِ صُبحس مُسلمان تہٕ شامس آسہِ کٲفِرس۔ البتہ یِم حدیثٕکۍ الفاظ آسان چھِ، اصل چھُ قانوٗن کہِ یِم حدیثٕکۍ الفاظ گژھن یِنۍ محموٗل کرنہٕ ظاہرس پٮ۪ٹھ۔ یہِ نبی کریم صٲبن فرموو، اَسہِ چھُ تی مانُن۔ اور وٕنکیٚس چھِ تِم حالات تہِ پٲدٕ گژھان۔ وٕنکیٚس چھِ أسۍ، تُہۍ تہٕ أسۍ پننیو أچھو وٕچھان کہِ ییٚمہِ ساتہٕ اکھ انسان فتنہٕ تہٕ شُبہاتو منٛز کُنہِ فتنُک شکار چھُ گژھان، یہِ چھُ دیٖنِ اسلام منٛز سیوٚد گژھان خٲرج۔ پتہٕ سُہ ؤنۍتن یا نہ ؤنۍتن، پتہٕ سُہ اعتراف کٔرتن یا نہ کٔرتن۔ ضروٗری چھُنہٕ کہِ سُہ گژھِ اعتراف کرُن کہِ بہٕ ہسا چھُس نہٕ مُسلمان۔ نہ، سُہ آسہِ شعوٗرن یا غیر شعوٗرن دٲیرٕ اسلام منٛز خٲرج گوٚمُت۔ کیازِ؟ ییٚلہِ امہِ قٕسمُک فتنہٕ تٔمِس بٕتھِ کَنۍ یی، یتھ فتنس منٛز تٔمۍ سُنٛد رول کیٛاہ آسہِ؟ پازِٹِو آسہِ۔ یتھ فتنس منٛز تٔمۍ سُنٛد رول کیٛاہ آسہِ؟ سُہ آسہِ امہِ فتنُک پرچار کران، سُہ آسہِ امہِ فتنُک اکھ سپہ سالار بنیومُت، سُہ آسہِ امہِ فتنُک علم بردار بنیومُت۔ نتیجہٕ کیٛاہ نیرِ؟ سُہ ؤنۍتن پتہٕ ہتہٕ بٔدۍ عذر ؤنۍتن یا ہتہٕ بٔدۍ آزار کٔرۍتن سُہ پیش، نہ سا، مےٚ چھُ ہُہ عذر، مےٚ چھُ، قابلِ قبول نہیں ہوگا۔ بلکہ ییٚلہِ انسان شبہات کٮ۪ن فتنن منٛز ملوث گژھِ، یہِ ہیٚکہِ غالباً کمہِ نِش؟ دیٖن اسلام منٛز خٲرج گٔژھِتھ۔ اور اوے چھِ اہلِ علم ونان کہِ یِمن فتنن منٛز چھُ ساروی کھۄتہٕ زیادٕ خطرناک نتیٖجہٕ کہِ اعتبار کُس فتنہٕ؟ فتنۃ الشبہات، فتنۃ الشکوک والشبہات۔ وۄنۍ کیٛاہ چھُ اتھ، وۄنۍ کیٛاہ چھُ اتھ بچنٕچ تدبیٖر؟ یِمو فتنو نِش بچنٕچ تدبیٖر کیٛاہ چھِ؟ اکوے چیٖز، سُہ گوٚو علم، سُہ گوٚو علم۔ اور أتنٕے چھُ گژھان یہِ اہمیت روزِ روشن کی طرح عیان کہ انسانس پزِ یا تہِ بذاتِ خود یہِ سامان اتھس کٮ۪تھ رٹُن، ییٚمہِ سامان سۭتۍ یہِ پنٕنۍ پروٹیکشن کرِ، اور اگر أمِس منٛز یہِ صلٲحیت چھنہٕ، تیٚلہِ چھُ أمِس تٔمِس انسانس نزدیٖک روزُن جس کے پاس یہ ہتھیار موجود ہے، یُس أمِس پروٹیکشن ہیٚکہِ کٔرِتھ۔ اور امہِ سۭتۍ چھُ ننان کہ فتنوں کے دور میں علماء سے نزدیکی کی اہمیت۔ کیازِ انسان چھُ دۄیو طبقہٕ، انسان چھِ یتھ کائناتس منٛز، انسان چھِ زٕ طبقہٕ۔ اکھ طبقہٕ چھُ ییٚمِس انسانس پانہٕ توٚگ یہِ پرکھاوُن، پانہٕ توٚگ یہِ امتیاز کرُن کہِ حق کیٛاہ چھُ تہٕ باطل کیٛاہ چھُ۔ کِتھ پٲٹھۍ؟ کس طرح؟ ایک انسان کے اندر حق اور باطل پرکھنے کی تمیز کیسے آئے گی؟ علم کے ذریعے سے۔ وۄنۍ چھِنہٕ سٲری لُکھ اتھ علمس منٛز دٲخل گژھان۔ لوگوں کی اپنی اپنی مجبوری ہے، ان کی اپنی اپنی ترجیحات ہے، لُکن چھِ پنٕنۍ پنٕنۍ پریارٹیز، اور جبر ہیٚکہِ نہٕ انسان کٔرِتھ کینٛہہ۔ لُکھ چھِنہٕ دِوان توجہ علمس کُن کینٛہہ، مگر کم سے کم اکھ مزاج گوٚژھ آسُن۔ اگر بہٕ کُنہِ چیٖزس منٛز کوتٲہی کران چھُس، مےٚ گژھِ آسُن یہِ مزاج کہِ اگر علمُک یہِ سامان، یہِ علمُک ہتھیار مےٚ نِش چھُنہٕ اویلیبل، بہٕ گوٚژھُس تیٚلہِ تہِ پنُن پان پروٹیکٹ کرُن تٔمِس انسان سٕنٛدِ ذٔریعہٕ جس کے پاس یہ ہتھیار ہے۔ سُہ کُس چھُ؟ سُہ چھُ عٲلِم۔ اور أتنی چھِ، اَمی نُقطہٕ سۭتۍ چھِ یہِ اہمیت واشگاف گژھان کہِ فتنن ہٕنٛدِس دورس منٛز، ییٚمہِ ساتہٕ دُنیاہس منٛز وایرس چھُ، اور اَمہِ وایرس نِش بچنٕچ احتیاطی تدابیٖر ٲسۍ أمِس انسانس بذاتِ خود کرٕنۍ۔ أمِس اوس علمہٕ کہِ سلاح سۭتۍ مسلح گژھُن، مگر اس کے پاس وقت نہیں ہے۔ تیٚلہِ ونوس دوٚیِم مرحلس پٮ۪ٹھ کیٛاہ ونوس؟ گۄڈٕنِکِس مرحلس پٮ۪ٹھ کیٛاہ چھُ أمِس کرُن؟ پانہٕ گژھُن اَمہِ علمہٕ سۭتۍ مسلح۔ وۄنۍ اگر أمِس وقت اوس یا أمِس اوس نہٕ ٹایم اوس، أمِس اوس نہٕ فرصت ٲس، أمِس کیٛاہ وَنو دوٚیمِس مرحلَس منٛز؟ اگر نہٕ ژےٚ پانہٕ یہِ ہتھیار تُلنٕچ صلٲحیت چھے، تیٚلہِ گژھ ژٕ کٕمَن نِش؟ تِمَن لوٗکَن نِش یِم ژےٚ ہٮ۪کنَے بچٲیِتھ۔ تِم ہٮ۪کَن بچٲیِتھ اہلِ علم۔ مگر مسلہٕ چھُ اکھ چیٖز کہِ اَتہِ چھُ یہِ سوال گژھان پٲدٕ کہِ ییٚلہِ کٲنٛسہِ اِنسانَس وَننہٕ یِوان چھُ، ہے وایرس چھُ نٮ۪برٕ، ہے فتنہٕ چھُ نٮ۪برٕ، اَمہِ نِش چھِ یِم یِم احتیاطی تدابیٖر۔ أسۍ چھِ کُنہِ ساتہٕ کران یِم احتیاطی تدابیٖر نظر انداز۔ کیٛاہ چھِ کران؟ نظر انداز، ایوایڈ کران کُنہِ ساتہٕ حظ۔ یہِ چھُ اَسہِ خٲطرٕ سوال بنان، یہِ چھُ اَسہِ خٲطرٕ سوال بنان کہِ عقل مندی ہُنٛد تقاضہٕ اوس کہِ أمِس اِنسانَس ییٚلہِ وَننہٕ آو، نیٚبرٕ چھُ فتنہٕ، نیٚبرٕ چھُ وایرس، اَمہِ کہِ بچنہٕ خٲطرٕ چھِ یِم یِم احتیاطی تدابیٖر، مگر أسۍ چھِ وٕچھان ریئلٹی منٛز یہِ چھُنہٕ یِم احتیاطی تدابیٖر استعمال کران کینٛہہ۔ یہِ چھُ اکھ سوال ییٚمِکۍ اَسہِ اسباب تلاش کرٕنۍ ضروٗری چھِ کہِ وجہ کیٛاہ چھُ۔ أسۍ چھِ یہِ کتھ دۄہراوان کہِ فتنن ہٕنٛدِس دورس منٛز کیٛاہ وَنہِ اَسہِ، اَکٕے کتھ وَنہِ اَسہِ، اِنسان ہیٚکہِ بٔچِتھ کَمہِ سۭتۍ؟ علمہٕ سۭتۍ۔ أمِس چھُنہٕ علم کینٛہہ، وۄنۍ کَس نِش گژھِ؟ اہلِ علم۔ نہ چھُ یہِ پانہٕ علم رٹان، نہ چھُ یہِ گژھان اہلِ علمہٕ نِش۔ یہِ چھُنہ سوال گژھان پٲدٕ؟ یہِ چھُنہ سوال گژھان پٲدٕ کہِ آخر وجہ کیٛاہ ہے؟ یہِ عقل مند انسان، عقل مند ہُنٛد تقاضہٕ کیٛاہ اوس؟ یہِ گوٚژھ وٕچھُن کہِ نہ سا، مےٚ چھُ ضروٗری یِمو فتنو نِش بچُن، مےٚ چھُ اَمہِ وایرس نِش بچُن، مگر تیٚلہِ تہِ چھُنہٕ یہِ احتیاطی تدابیر کران استعمال۔ أسۍ وٕچھو، پنٕنۍ ذمہٕ دٲری نِباوو أسۍ کہِ یِم أمِس اَسہِ احتیاطی تدابیر ؤنۍ، کیٛاہ أمِس چھا یِمن احتیاطی تدابیرن پٮ۪ٹھ اعتماد کِنہٕ نہٕ؟ یہِ چھِ ضروٗرت۔ یہِ چھُ سوال، اہم سوال کہِ یعنی عقل چھِ گژھان حیران کہِ اِنسان کیٛازِ نہٕ یہِ احتیاطی تدابیر استعمال کران؟ یہِ کیٛازِ نہ چھُ پانہٕ علم رٹان تہٕ نہ چھُ اہلِ علمہٕ نِش یِوان حض؟ وجہ کیٛاہ؟ عقل مند ہُنٛد تقاضہٕ کیٛاہ اوس؟ ییٚلہِ کٲنٛسہِ اِنسانَن وَنو، "ہے، نٮ۪برٕ چھُ وایرس، نٮ۪برٕ چھُ فتنہٕ، یہِ کر ژٕ، یہِ کر"، یہِ کیٛاہ گوٚژھ کَرُن؟ یہِ گوٚژھ کَرُن بغیر کوئی وقت ضایع کیے، کیٛاہ گوٚژھ یہِ؟ یہِ گوٚژھ یہِ سامان رَٹُن، یہِ گوٚژھ یہِ احتیاطی تدابیر استعمال۔ مگر أسۍ چھِ وٕچھان کہِ یہِ چھُ اَکہِ کَنہٕ بوزان، بیٚیہِ کَنہٕ۔ یہِ چھُ اَسہِ خٲطرٕ سوال گژھان پٲدٕ کہِ سٲنِس اَتھ احتیاطی تدابیرس، یُس اَسہِ أمِس یہِ دوا دیُت، یہِ ما چھُ اَتھ منٛز شک کران؟ یہِ تہِ ہیٚکہِ سبب گٔژھِتھ پٲدٕ۔ أمِس ما چھُ اَمہِ پٮ۪ٹھ اعتمادٕے ووٚتھمُت؟ یا أمِس کیٛاہ مجبوٗری چھِ، أمِس کٕم حالات چھِ، أمِس کٕم سبب چھِ کہِ یہِ چھُنہٕ یِم احتیاطی تدابیر استعمال کران؟ اور یِہوٚے چھُ سانہِ دوٚیمہِ پارٹُک جواب کہِ علماء سے دوری کے اسباب۔ علماء کیٛاہ ٲسۍ سانہِ خٲطرٕ؟ یِم اَسہِ فتنن منٛز بچاونہٕ خٲطرٕ گارنٹی ٲسۍ۔ یہ میرا کلام نہیں ہے، یہ کسی بزرگ کا کلام نہیں ہے، یہ کلام ہے اللہ اور اس کے رسول کا۔ یہِ کلام گژھان چھُ اللہ تعالیٰ سُنٛد، تسٕنٛدِس رسول سُنٛد، کہِ ییٚمہِ ساتہٕ تہِ تۄہہِ دُنیاہَس منٛز فتنہٕ ہُنٛد سامنہٕ پیٚیہِ کرُن، تُہۍ گژھِو رٹٕنۍ یا تہِ علم، نتہٕ اہلِ علم۔ ییٚلہِ یہِ کتھ مسلم چھِ، ییٚلہِ یہِ کتھ واضح چھِ کہِ أکِس اِنسانس چھُنہٕ اَمہِ بغٲر کٕہٕنۍ چارٕ کہِ یا تہِ آسہِ پانہٕ علمہٕ کِس ہتھیارٕ سۭتۍ مسلح، نتہٕ روزِ یہِ کٕمن نِش؟ اہلِ علمن نزدیٖک۔ مگر نہ چھُ یہِ رٹان پانہٕ علم، نہ چھُ یہِ رٹان اہلِ علم۔ وجہ کیٛاہ؟ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ کُنہِ چیٖزس، کُنہِ مرضس علاج کرو، ڈاکٹر چھُ ہمیشہِ پرٛژھان مریضس، ییٚلہِ مریض یِوان پنُن حالت ہٮ۪تھ، ہمیشہِ چھُ ڈاکٹر أمِس پرٛژھان کتھٕ ژور پانٛژھ۔ پرٛژھان چھُنہ؟ کیٛازِ؟ ڈاکٹر چھُ یژھان تتھ نتیٖجس پٮ۪ٹھ واتُن، ییٚمۍ یہِ بٮ۪مار کوٚر۔ نتہٕ ہیٚکہِ ڈاکٹر سیوٚدُے ؤنِتھ۔ مریض ونہِ أمِس، "مےٚ چھِ یہِ پرابلم"، اگر نہٕ ڈاکٹرس وقت آسہِ، سُہ دِیہِ سیوٚدُے علاجس۔ مگر نتیٖجہٕ چھُ، تتھ کیٛاہ نیرِ نتیٖجہٕ؟ مُمکِن چھُ پگاہ گژھِ أمِس بیٚیہِ یِہوٚے اٹیک۔ لہذا کٔرِتھ چھُ تقاضہٕ بنان، یہِ ڈاکٹر چھُ أمِس پرٛژھان کینٛہہ سوال رہن سہنس متعلق، کھٮ۪ن چٮ۪نس متعلق، واریاہ چیٖز چھُ سوال کران۔ اور نتیٖجہٕ چھُ، مقصد چھُ آسان أمِس ڈاکٹر سُنٛد کہِ یہِ گوٚژھ واتُن تتھ نتیٖجس پٮ۪ٹھ، تٔمِس گژھِ لگٕنۍ تِم اسباب پَے، یِمو اسبابو بہٕ یہِ ڈاکٹرس نِش واتُن۔ اَسہِ تہِ چھِ ضروٗرت کہِ أسۍ اگر کُنہِ مرضس علاج ژھانڈان چھِ، مگر گۄڈٕ چھُ وٕچھُن کہِ یہِ مرض کیٛازِ لوٚگ۔ مےٚ ووٚن کہِ کُنہِ ساتہٕ ہیٚکہِ أمِس مریضس، یہِ کھیٚیہِ دَوہٕے، کیٛازِ؟ أمِس چھُ اَمہِ دوا پٮ۪ٹھ اعتمادٕے ووٚتھمُت، دَپان یہِ کھیوٚن تہٕ نہ کھیوٚن چھِ ہِشی کَتھا۔ اَسہِ کیٛاہ چھِ ضروٗرت؟ اَسہِ چھُ أمِس منٛز یہِ اعتماد پٲدٕ کَرُن۔ یا کُنہِ ساتہٕ چھُ أمِس کانٛہہ بیٛاکھ اِنسان وَنان، "ہے وَلہٕ دوا چھُ، بہٕ دِمَے ژےٚ، بہٕ کَرَے ژےٚ جنتر منتر۔" أمِس چھُ وَنُن کہِ نا گوٚبرا، اَمہِ جہالتہٕ منٛز نیر نٮ۪بر۔ اور یِہوٚے چھُ وٕنکیٚس سانہِ موضوعُک دوٚیِم حصہٕ کہِ علماء سے دوری کے اسباب۔ چونکہ یِم اسباب چھِ واریاہ زیادٕ، یِم اسباب چھِ واریاہ زیادٕ۔ اَتھ چھُنہٕ اَکھ کِہیٖنۍ حظ، یِم چھِنہٕ زٕ کِہیٖنۍ، یِم چھِ واریاہ زیادٕ۔ البتہ یَتھ مۄختصر وقتَس منٛز کَرو أسۍ کینٛژَن اسبابَن ہٕنٛز وضاحت۔ اور یِم اسباب چھِ تقسیٖم گژھان۔ کُنہِ ساتہٕ چھِنہٕ أمِس اِنسانَس أسۍ خطا کار سمجھان کینٛہہ بذاتِ خود۔ بلکہِ یتھ ماحولس منٛز یہِ پلان چھُ، یتھ گرس منٛز یہِ تربیت حٲصِل کران چھُ، پرورش حٲصِل کران، تمہِ گرُک ماحولٕے چھُنہٕ اتھ قٲبِل۔ یتھ ماحولس منٛز، یتھ معاشرس منٛز یہِ زندگی گُزاران چھُ، سُہ ماحولٕے چھُنہٕ علمی ماحول۔ گوٚو، کینٛہہ اسباب چھِ آسان کیٛاہ، یِم اثر چھِ کران أمِس اِنسانس یہِ احتیاطی تدابیر رٹنہٕ خٲطرٕ، أمۍ سُنٛد یُس اِرد گِرد ماحول آسان چھُ۔ أسۍ وٕچھان چھِ، أسۍ وٕچھو پننہِ گرِکہِ لیولہِ پٮ۪ٹھ۔ سانٮ۪ن گرن منٛز چھُ آسان راتھ تہٕ دۄہ اٹھتے بیٹھتے اَکٲے ورد۔ سُہ کیٛاہ گوٚو؟ پٔرِو سا۔ یہِ چھُنہٕ یعنی غلط کِہیٖنۍ، مگر کیٛاہ پٔرِو؟ سُہ چیٖز پٔرِو، اَتھ پٔتۍ کِنۍ چھُ آسان ہیٚچھناونہٕ یِوان ہمیشہِ مادہ پرستی۔ گوٚو، یَتھ ماحولَس منٛز بہٕ پَلان چھُس، یَتھ ماحولَس منٛز سون نوجوان پَلان چھُ، أمِس چھُ یِوان راتھ دۄہ، صُبح شام، پرٛٮ۪تھ کُنہِ مرحلَس پٮ۪ٹھ گَرِ کِس ماحولَس منٛز اَکوے چیٖز ہیٚچھناونہٕ۔ ژٕ بَن سا ڈاکٹر، ژٕ بَن سا انجینئر، ژٕ بَن سا آفیسر۔ ییٚمہِ ساتہٕ أکِس اِنسانَس گَرٕ کِس ماحولَس منٛز صرف یی پیٚیہِ بوزُن، اور اَمہِ پَتہٕ چھِ آسان أمِس یِوان لالچ یِوان دِنہٕ، ژٕ بَنَکھ ڈاکٹر، ژٕ آسَکھ رۄپیہِ رۄپیہِ، ژٕ بَنَکھ انجینئر، ژٕ آسَکھ رۄپیہِ رۄپیہِ، ژٕ آسَکھ آفیسر، ژٕ آسَکھ رۄپیہِ رۄپیہِ۔ أمِس آو اَتھ محنتَس ہمیشہِ واد دِنہٕ کَتھ سۭتۍ؟ مادہ پرستی سۭتۍ۔ کیٛاہ دِنہٕ؟ مادہ پرستی سۭتۍ۔ ییٚمہِ ساتہٕ یہِ پگاہ ڈاکٹر بنان چھُ، انجینئر بنان چھُ، آفیسر بنان چھُ، یا کینٛہہ تہِ بنان زندگی کُنہِ تہِ مرحلس منٛز، ییٚمہِ ساتہٕ أمِس فتنن ہُنٛد شکار، ییٚلہِ أمِس فتنن ہُنٛد سامنہٕ پٮ۪وان کرُن، یہِ کیٛاہ کرِ؟ اتنس چھُ یہِ زیٖرو، اتنس چھُ یہِ زیٖرو۔ کیٛازِ؟ یِم فتنہٕ تہٕ شبہات چھِ، أمۍ چھِ پننِس فیلڈس منٛز، یہِ چھُ ووتمُت کوٚت؟ واریاہ برونٛٹھ، مگر یتھ فیلڈس منٛز چھُ یہِ زیٖرو۔ اور اوے وٕچھِو تُہۍ وٕنکیٚس یتھ معاشرس چھُ بوٚڑ بار اکھ المیہ کہِ ییٚمہِ معاشرُک تعلیٖم یافتہٕ طبقہٕ چھُ تِمن فتنن ہُنٛد شکار وٕنکیٚس، ییٚتہِ یصبح الرجل مؤمنا ویمسی کافرا۔ انسانس منٛز گژھِ آسٕنۍ سۄ ندامت کہِ مےٚ چھُ پنُن فیلڈ یہِ، یتھ فیلڈس منٛز ہیٚکہِ نہٕ مےٚ چیلنج کٔرِتھ کانٛہہ حظ۔ اتنس چھُنہٕ یہِ برداشت کران حظ، میٲنِس فیلڈس منٛز کرِ مےٚ کانٛہہ چیلنج۔ مگر ییٚمہِ ساتہٕ یہِ دیٖنُک فیلڈ چھُ یِوان، اتہِ چھُ أمِس باسان کیٛاہ؟ خالہ جی کا گھر۔ اتنس چھِ سٲری زبان چلاوان، اور یہ جانتے ہوئے کہ اتھ فیلڈس منٛز چھُس بہٕ زیٖرو۔ یہِ چھُ کران پنٕنۍ عقل استعمال کتہِ نس؟ یتھ فیلڈس منٛز۔ مگر یہ سارا قصوٗر کس ہے؟ یُس اَسہِ گرن منٛز ماحول چھُ، یُس اَسہِ خاندانس منٛز ماحول چھُ، اتھ خاندانس منٛز چھُ یہِ انسان، یُس لۄکُٹ نوجوان چھُ آسان، یُس پتہٕ بوٚڑ بنان، یہِ بنہِ پگاہ مستقبلُک۔ سون مستقبل چھُ کس نِش چھُ؟ سون مستقبل، أسۍ ٲسۍ اوترٕ ونان کہِ ییٚلہِ أسۍ کٔشیٖرِ منٛز وٕچھو، سون مستقبل چھُ وٕنکیٚس پرے پورس منٛز، راج باغس منٛز، بیٚیہِ کتہِ؟ اسلام آباد کے پی روڈس منٛز۔ یِمن ژورن پانٛژن جاین چھُ سون مستقبل۔ اتی چھُ بنان سون ڈاکٹر، اتی چھُ بنان سون انجینئر، اتی چھُ بنان سون آفیسر، سورُے چھُ بنان اتی۔ لیکن جا کر دیکھو وہاں پہ ہمارا مستقبل کیسے بنتا ہے۔ ییٚمہِ ساتہٕ پگاہ، کیٛازِ یہِ چھُنہ سونُے مستقبل، یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت اکھ سسٹم بنٲیِتھ حظ۔ یُس انسان 60 ؤری واتان چھُ، أمِس چھِ ونان سرکار، ژٕ بیٚہہ وۄنۍ گرِ۔ امہِ پتہٕ چھِ یِوان کٔمِس وٲرۍ دِنہٕ؟ 20 وُہُر، 25 وُہُر، 30 وُہُر۔ گوٚو وۄنۍ کرِ یہِ کٔمِس سٕنٛز خدمت؟ ہُمِس 60 ؤرۍ سٕنٛز، یا یُس نہٕ اتھ پوسٹس پٮ۪ٹھ ووت۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ أمۍ سٕنٛز یۄس تربیت چھِ، أمۍ یتھ ماحولس منٛز تربیت حٲصِل کٔرمٕژ چھِ، تتھ ماحولس منٛز آو أمِس اکوے چیٖز وننہٕ۔ تتھ ماحولس منٛز لوٚبُے نہٕ أمِس زانٛہہ سۄ قیادت، یۄس قیادت أمِس بیلنس تھایہِ کتھ منٛز؟ دیٖنس تہٕ دُنیاہس منٛز۔ یہِ گوٚو ان بیلنس۔ پتہٕ تھاوو أسۍ أمِس نِش توقع خٲرٕچ، یہِ گوٚو ناممکن۔ ایسے آدمی سے پھر ہم خیر کی توقع رکھیں گے؟ ناممکن ہے۔ راتھ نہٕ کینٛہہ، اوترٕ ٲسۍ أسۍ، اَسہِ ٲس کٲم ییٚتہِ راج باغ بنڈس پٮ۪ٹھ۔ أسۍ گٔے نہٕ چکرس کِہیٖنۍ، اَسہِ ٲس کٲم تَتہِ حظ، ییٚمۍ تہِ وٕچھُس بہٕ، ٲس نا؟ اَسہِ ٲس کٲم اکھ حظ، پٔرسنل کٲم۔ یعنی ییٚلہِ اِنسان تَتھ بنڈس پٮ۪ٹھ پکان چھُ، مےٚ ووٚن نا کہِ أسۍ ٲسۍ یِمے کتھ کران کہِ کٔشیٖرِ ہُنٛد مستقبل کیٛاہ چھُ، کتہِ نَس چھُ وٕنکیٚس؟ أتی راج باغس۔ یہِ اوس تھوڑا سا ییٚتہِ پرے بور۔ کیٛاہ تعلیٖم یافتہٕ یِم نا پران چھِ وٕنکیٚس حظ، ساسہٕ بٔدۍ، لچھِ بٔدۍ لڑکہٕ چھِ وٕنکیٚس پران۔ یِہوٚے چھُنہ پگاہ سون مستقبل، یِہوٚے چھُنہ ہم پگاہ آسہِ سون یِہوٚے ڈاکٹر، یِہوٚے آسہِ انجینئر، یِہوٚے آسہِ IAS officer, یہِ آسہِ KAS officer حظ۔ مستقبل ہمارا یہی ہے۔ لیکن جا کر دیکھو، تتہِ چھُ انسان گژھان حیران کہِ بہٕ چھُسا کٔشیٖرِ منٛزٕے کِنہٕ بہٕ کتہِ چھُس؟ حیران ہو جاتا ہے انسان۔ کیازِ یتھ ماحولس منٛز یہِ انسان آمُت چھُ، أمِس چھُنہٕ اتہِ سُہ قائد میلیومُت، سُہ زیُٹھ میلیومُت، یُس أمِس کیٛاہ کرِ ہا، یُس أمِس سمجھایہِ ہا کہِ ژٕ تھاو بیلنس کتھ منٛز؟ دیٖنی علمس منٛز تہٕ دُنیٲوی علمس منٛز۔ یہِ چھُ سبب بنان کہِ پتہٕ چھُ یہِ انسان ییٚلہِ یہِ بنیو آفیسر، پتہٕ چھُنہٕ أمِس یژھان کٲشِر پٲٹھۍ کینٛہہ مولوی صٲب۔ یہِ چھُ دپان، یہِ گوٚو مولوی، یہِ گوٚو الگ دُنیا، یہِ گوٚو مجھے اس کے ساتھ لینا دینا۔ گۄڈٕنیُک سبب کیٛاہ چھُ؟ یتھ ماحولس منٛز، یتھ گرس منٛز أسۍ پلان چھِ، اتھ ماحولس منٛز چھُنہٕ اسہِ یِوان علمُک احترام دِنہٕ۔ کُس علم؟ اسہِ چھُ یِوان تتہِ علمُک احترام دِنہٕ۔ کمہِ علمُک؟ یتھ پٔتۍ کِنۍ مادہ پرستی چھِ، مگر یتھ پٔتۍ کِنۍ أمِس انسان سُنٛد آخرت چھُ، عاقبت چھُ، اتھ علمس متعلق چھُنہٕ تٔمِس یِوان کٕہٕنۍ احترام دِنہٕ۔ نتیٖجہٕ چھُ نیران کہِ یہِ کیٛاہ بنہِ؟ أمۍ سٕنٛدِس دِلس منٛز آسہِ نہٕ پتہٕ نہ علمُکُے احترام تہٕ نہ آسہِ اہلِ علمن ہُنٛد احترام۔ اور ییٚمہِ ساتہٕ اتھ ماحولس منٛز انسان پلان چھُ، پتہٕ چھِ نتیٖجہٕ نیران کہِ اگر أمِس کُنہِ ساتہٕ دیٖنس منٛز کُنہِ رہنمٲیی ہٕنٛز ضروٗرت چھِ، یہِ چھُ پننِس پانس سمجھان تمہِ ساتہٕ اکھ اعلیٰ انسان، یہِ چھُ حقارت سمجھان کہِ بہٕ پرٛژھٕ کٔمِس، ییٚمۍ امہِ خٲطرٕ ٹایم دیُتمُت چھُ۔ یہِ کتھ کُن اوس پانہٕ گوٚمُت؟ أمۍ اوس دُنیٲوی علمس منٛز ٹاپ کوٚرمُت۔ وۄنۍ پیٚیہِ أمِس ضروٗرت، أمِس کر پیٚیہِ ضروٗرت؟ کیٛازِ یہِ چھُنہ بحیثیت مُسلمان، چھُنہ، أمِس چھُ بحیثیت مُسلمان کُنہِ نتہٕ کُنہِ رنٛگہِ دیٖنس کُن رجوع کرنُے۔ اس سے یہ کبھی راہ فرار اختیار نہیں کر سکتا۔ چھِ أمِس گُنجٲیِش۔ ییٚلہِ مُسلمان ماحولس منٛز بسان چھُ، أمِس چھِ کُنہِ نتہٕ کُنہِ رنٛگہِ اتھ دیٖنس کُن کُنہِ ساتہٕ رجوع کرنُے۔ أمِس چھِ پٮ۪وان ضروٗرت، یہِ کَس پرٛژھِ؟ یہِ پرٛژھِ مولوی صٲبَس۔ أمِس چھُ باسان، نہ، میون سٹیٹس چھُنہٕ اَتھ قٲبِل کہِ بہٕ کیٛاہ پرٛژھٕ أمِس۔ اور ییٚمہِ ساتہٕ یہِ گیپ بڑان چھِ، یہ پھر بڑھتی رہتی ہے۔ ییٚلہِ اَکہِ ساتہٕ اِنسانَس حیا گوٚو اَتنَس، اور اَوَے چھِ وَنان بعض اہلِ علم، زٕ اِنسان چھِنہٕ ہٮ۪کان زٕ ہیٚچھِتھ۔ سُہ اِنسان ییٚمِس منٛز زٕ صفت آسَن، سُہ ہیٚچھِ زٕے۔ اَکھ یُس مستحی تہٕ بیٚیہِ متکبر۔ ییٚمِس اِنسانَس منٛز حیا گژھِ زیادٕ، حیا چھُ صحیح اَصٕل چیٖز، مگر پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھُنہٕ حیا شوٗبان۔ ییٚمہِ ساتہٕ صحابو نبی کریم صلی اللہ علیہ وسلمس تِم سوال کٔرۍ، یِم اَسہِ ٲسۍ باسان آز کہِ تِم کِتھ پٲٹھۍ ٲسۍ کران جُرت، تِمو کِتھ پٲٹھۍ کوٚر جُرت نبی کریم صلی اللہ علیہ وسلمس؟ تِکیٛازِ دیٖنس منٛز چھُنہٕ حیا چلان۔ تیٚلہِ کِتھ پٲٹھۍ لگی ژےٚ پَے آز؟ تیٚلہِ کِتھ پٲٹھۍ لگہِ ہا اَسہِ آز پَے؟ حضرت علی رضی اللہ تعالیٰ عنہ، أمِس ٲس اکھ ڈِزیٖز اکھ، چوٗنٛکہِ یہِ اوس پانہٕ زامتُر حضرت رسول کریم صلی اللہ علیہ وسلم۔ أمۍ ہیوٚک نہٕ پرٛژھِتھ پانہٕ، مگر توتہِ أمۍ یہِ بیوٗٹھ نہٕ خاموش کینٛہہ، بلکہِ أمۍ ووٚن پننِس أکِس ساتھی، "ژٕ پرٛژھ رسول کریم صلی اللہ علیہ وسلم۔" تٔمۍ پرٛژھ نہٕ، حالانکہِ تٔمۍ تہِ پرٛژھ سیم سوال حض۔ کسٕنٛدِس وننس پٮ۪ٹھ؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوس سوال؟ "إني كنت رجلا مذاء۔" چونکہ علی رضی اللہ تعالیٰ عنہ اوس طاقتور، أمِس اوس مذی نیران اکثر زیادٕ۔ اور أسۍ چھِ یِم سوال عمومی مجالسن منٛز یِم سوال کرنس منٛز، مگر اس کے ساتھ ہمارا دینی تعلق ہے۔ تٔمِس اوس یہِ سوال گژھان پٲدٕ کہِ مےٚ چھا غسل کرُن کِنہٕ مےٚ چھُ وضو کرُن؟ چونکہ اتنس اگر تٔمِس حیا گوٚو، مگر أمۍ حیاہن رُکو نہٕ سُہ بیٚیِس انسانس وننہٕ نِش، ژٕ پرٛژھ سا حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور واریاہ سوال چھِ أسۍ تِم تہِ وٕچھان، ییٚتنَس اَسہِ وٕنکیٚس چھُ باسان، گژھان اکھ تعجب کہِ کٔمۍ، أمۍ صحابین یا أمہِ خاتوٗنہِ کِتھ پٲٹھۍ کوٚر یہِ سوال رسول کریم صلی اللہ علیہ وسلم۔ اگر نہٕ تٔمۍ سُہ سوال آسہِ ہے تَمہِ ساتہٕ کوٚرمُت، تیٚلہِ واتہِ ہے نہٕ اَسہِ تام سُہ دیٖن۔ مگر أڑۍ چھِ ہنٛگتہٕ منٛگے حیا کران أسۍ۔ أڑۍ چھِ گژھان کران ہنٛگتہٕ منٛگے حیا۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ یہِ حیا چھُ پتہٕ بنان یِمن رکاوٹ دیٖن ہیٚچھنہٕ نِش۔ بیٚیہِ چھُ آسان بیٚیِس اِنسانس تکبر۔ نہ ہیٚچھِ حیا کرن وول تہٕ نہ ہیٚچھِ ہیٚچھان متکبر۔ یِم زٕ اِنسان چھِنہٕ زٕہٕے ہیٚچھان۔ اور پتہٕ یُس اِنسان آسہِ اَمہِ دیٖنہٕ نِش دوٗر آسہِ، أمِس پٮ۪ٹھ آسہِ ہمیشہِ نافرمٲنی غٲلب، أمِس پٮ۪ٹھ آسہِ ہمیشہِ فِسق غٲلب، اَمہِ سۭتۍ تہِ چھُ أمۍ سٕنٛدِس دِلس منٛز علماہن ہٕنٛز ہیبت کم گژھان۔ یُس اِنسان معصیتس منٛز چھُنہٕ آسان شریٖک، مُلوث آسان، یُس اِنسان فِسق فجوٗرس منٛز مُلوث آسان، أمۍ سٕنٛدِس دِلس منٛز چھُ ہمیشہِ ہمیشہِ آسان علماہن ہٕنٛز ہیبت کم۔ علماہن ہٕنٛز ہیبت کٔمِس چھِ آسان؟ یُس پانہٕ رُت آسان، أمِس نِش چھِنہٕ خیرٕچ اُمید اِنسان تھاوان۔ گوٚو، یہِ گوٚو گۄڈٕنیُک سبب کیٛاہ؟ یَتھ ماحولَس منٛز أسۍ پَلان چھِ، یَتھ فیملی منٛز، یَتھ خاندانَس منٛز أسۍ تربیت حٲصِل کران چھِ، تَتہِ چھُنہٕ اَسہِ میلان اَمہِ قٕسمُک ماحول۔ کُنہِ ساتہٕ چھُ اِنسان پارٹی بٲزی کران۔ کیٛاہ چھُ؟ کُنہِ ساتہٕ چھِ اِنسان پَنُن پان دَپان، "نہ، بہٕ چھُس یَتھ پارٹی سۭتۍ"، ہُہ دَپان، "بہٕ چھُس یَتھ پارٹی سۭتۍ۔" اَتھ چھِ أسۍ وَنان عربی پٲٹھۍ التوجہ الحزبی۔ پَتہٕ چھُ نیران نتیٖجہٕ کہِ یہِ چھُنہٕ نہ ہُمۍ سٕنٛز کَتھ بوزان، نہ چھُ بوزان یہِ ییٚمۍ سٕنٛز کَتھ۔ ییٖتۍ کال نہٕ اَکھ اِنسان شر وٕچھِ، أمِس کَتہِ لَگہِ پَے خیر کیٛاہ چھُ؟ اگر اَمہِ انداز تہِ اِنسان بیٚیہِ سٕنٛز کَتھ بوزِ ہا، بیٚیہِ سٕنٛز کَتھ بوزِ ہا، نتیٖجہٕ کیٛاہ نیرِ ہا؟ کم سے کم لَگہِ ہا أمِس شرٕچ پَے، کم سے کم لَگہِ ہا أمِس۔ البتہ اَتھ چھُ آسان پَنُن مرحلہٕ، یہِ چھُنہٕ آسان گۄڈٕنیتھٕے آسان پرٛٮ۪تھ کٲنٛسہِ سٕنٛز کَتھ بوزٕنۍ، مگر یہِ تہِ چھُ بَنان سبب اہلِ علمہٕ نِش دوٗر گژھُن۔ کہِ اِنسان چھُ اختلافُک شِکار گژھان۔ اکھ مسلہٕ اوس برونٛٹھ کہِ ییٚتہِ ٲسۍ لُکھ کران، مثلاً، پارٹی بٲزی ٲس، مگر یُس وٕنکیٚس فتنہٕ چھُنہ وٕنکیٚس، مثلاً، بہٕ وَنہٕ تۄہہِ پَنٕنۍ اکھ، یہِ ہسا یہِ اکھ تجرُبہٕ اکھ ٲس۔ مثلاً، أسۍ چھِ جمعیت اہل حدیث جموں کشمیر سۭتۍ وابستہٕ۔ ییٚتہِ چھِ طالبِ علم، بوٗزٕ کٲنٛسہِ عٲلمَس نِش، أمِس چھُنہٕ جُرتٕے گژھان دَپہٕ بہٕ بوزٕ بیٚیِس عٲلمَس نِش۔ یِمَن چھِ پانہٕ ؤنی بَنیمٕژ آسان پارٹی۔ ہُم پارٹی گٔے الگٕے حظ۔ یِم اَسہِ علاوٕ چھِ، تِہنٛدٮ۪ن عٲلمَن ہُنٛد بوزِ اِنسان، سۄ چھَنہٕ کَتھٕے حظ۔ گوٚمُت کیٛاہ چھُ ییٚتہِ؟ ییٚتہِ چھُ اَکھ پارٹی أکِس عٲلمَس سۭتۍ، بیٛاکھ پارٹی بیٚیِس عٲلمَس سۭتۍ۔ ہُہ چھُنہٕ کران برداشت ہُمۍ سُنٛد بوزُن، یہِ چھُنہٕ کران أمۍ سُنٛد برداشت۔ یہِ کیٛاہ چھُ؟ اگر نہٕ یہِ فتنہٕ چھُ، تیٚلہِ کیٛاہ چھُ فتنہٕ؟ اور یہِ کتہِ نَس چھُ پتہٕ گژھان ظٲہِر؟ اَسہِ کتہِ یی ہا وحی حظ؟ یہِ چھِ أسۍ وٕچھان طالبِ علمہِ سُنٛد سلوٗک۔ طالبِ علمہِ سُنٛد سلوٗک، طالبِ علمہِ سٕنٛز ایکٹیویٹیز، خاص کر سوشل میڈیاہَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، مثلاً، طالبِ علم چھُ بیٚیِس پننِسٕے جماعت کِس عٲلمس لیٚکھژارا گژھان۔ کیٛازِ؟ کیٛازِ یہِ چھُ پھلٲنۍ عٲلمس پتہٕ پتہٕ پکان۔ اتٮ۪ن چھُ سوال گژھان پٲدٕ کہِ کیٛاہ علماء چھا امہِ قٕسمٕچ تربیت یِمن کران؟ چھُنہ سوال پتہٕ گژھان؟ کیٛاہ کٲنٛسہِ عٲلمن چھا پننٮ۪ن طالبہِ علمن امہِ قٕسمٕچ تربیت کٔرمٕژ کہِ نا، ہُمِس ٲسۍ زیو بوزان، ہُمِس یہِ چھُ یہِ، ییٚمِس چھُ یہِ؟ اتھ تہِ چھُ سونٛچُن۔ یہ سونٛچنا ہے، یہِ چھُ کرُن خیالس۔ مگر أسۍ وٕچھو پتہٕ مارکیٹس منٛز کیٛاہ چھُ پتہٕ نیران۔ مارکیٹس منٛز چھِ أسۍ وٕچھان کہِ اکے جماعتٕکۍ، اکے منہجہِ سۭتۍ وابستہٕ علماءن ہٕنٛدۍ طالبہِ علم چھِ پانہٕ ؤنۍ آسان تیوٗتاہ کلیشس منٛز، تیوٗتاہ چھُنہٕ آسان أکِس موحدس تہٕ مُشرکس پانہٕ ؤنۍ عداوت، یوٗتاہ یِمن پانہٕ ؤنۍ آسان۔ نتیٖجہٕ چھُ نیران، ییٚمۍ اِنسانن یِتھ پٲٹھۍ روٗز أکِس عٲلمس تحت روٗدُس، یہِ چھُنہٕ پننِس منہجس سۭتۍ وابستہٕ بیٚیِس عٲلمہٕ سٕنٛز کتھ بوزنٕچ کوٗشِش کران۔ یہِ کتہِ روزِ پتہٕ دنجہِ پٮ۪ٹھ؟ أمِس اگر کُنہِ تہِ قٕسمُک کانٛہہ فتنہٕ آسہِ، یُس نہٕ ہُمِس عٲلمس فِکرِ ترِ کُنہِ ساتہٕ، نتیٖجہٕ کیٛاہ نیرِ؟ وہ خود بھی ڈوبے گا اور اپنے فالوور کو بھی لے ڈوبے گا۔ یہِ تہِ چھُ گژھان أکِس اِنسانس۔ حالانکہ اَسہِ چھُ قرآنِ کریٖم وَنان، "ولا تنازعوا فتفشلوا وتذهب ريحكم۔" بیٚیہِ چھِ اَسہِ فرمان رب العالمین، "ولا تجعل في قلوبنا غلا للذين آمنوا۔" گوٚو أسۍ وَنو کہیں نہ کہیں تو کسی عالم سے، اس کے اشارے سے، اس کے کنایے سے، اس کے حرکات سے، اس کے سکنات سے یہ اشارہ ملتا ہے کہ وہ کسی کو نفرت کرتا ہے۔ تیٚلہِ چھُ تَمیُک اثر کٕمَن پٮ۪ٹھ آسان؟ طالبہِ علمن پٮ۪ٹھ۔ ہاں؟ نہ، اتھ منٛز یی نہٕ تقلید حظ۔ اتھ منٛز چھُنہٕ تقلید یِوان حظ۔ البتہ یہِ چھُ، چھُنہ سُہ پارٹی بٲزی بنٲومٕژ۔ کیٛاہ بنٲومٕژ؟ پارٹی بٲزی بنٲومٕژ۔ نہ سا، بہٕ چھُس ییٚمِس عٲلمس فالو کران تہٕ ییٚمۍ سُنٛد بوزٕ بہٕ۔ وٕچھِو، اکھ گوٚو، مثلاً، ییٚلہِ اَسہِ، مثلاً، مُقارنہٕ آسہِ کَرُن، اَکہِ طرفہٕ چھِ أسۍ، مثلاً، پنٛنِس پانَس اہل الحدیث وَنان، بیٚیہِ طرفہٕ چھُ بیٛاکھ کانٛہہ مذہب فالوور آسان۔ یہِ چھِنہٕ کَتھٕے، یہِ تو اَتھ چھِنہٕ أسۍ سَنٲنی۔ أسۍ کَتھ سَنان؟ أسۍ چھِ وَنان، یِم پنٛنِس منہجَس سۭتۍ وابستہٕ چھِ، وہاں یہ چیزیں ہیں، یہ ہم دیکھتے ہیں۔ مےٚ ووٚن نا طالبہِ علمِ سلوٗک۔ طالبہِ علمِ سلوٗک حظ۔ مثلاً، یَتھ مسجدِ منٛز چلان درس، کیٛاہ چلان؟ یَتھ مسجدِ منٛز چلان درس حظ۔ ییٚتہِ چھُ بسان نفر، ییٚتہِ چھُ بسان نفر حظ۔ یہِ چھُنہٕ یِوانٕے درسس، کیٛازِ؟ 10 کِلوٗمیٖٹر پٮ۪ٹھ چھُ کانٛہہ نفر، یہِ چھُ درسس یِوان حظ۔ کیٛازِ؟ ییٚتہِ چھِ ییٚتہِ نزدیٖک ہمسایہِ گٔری منٛز، ژٕ کیٛازِ نہٕ یِوان حظ؟ ژٕ وٕچھ کُنہِ تہِ جایہِ کٔشیٖرِ منٛز حظ یہِ ماحول۔ یہِ کیٛاہ چھُ؟ نہ سا، مےٚ چھُ پَکُن ییٚمِس پَتہٕ پَتہٕ، بیٚیہِ سٕنٛز کَتھ چھَنہٕ مےٚ بوزٕنۍ۔ یہِ المیہ کَتہِ نَس چھُ؟ یہِ چھُ جماعتَس منٛز۔ یہِ چھُ جماعتَس منٛز۔ نتیٖجہٕ کیٛاہ درٛاو؟ حق ما چھُ أکسٕے منٛز محصوٗر؟ حق ہیٚکہِ ییٚمِس نِش تہِ ٲسِتھ، ییٚمِس نِش تہِ، ییٚمِس نِش تہِ ٲسِتھ۔ اگر ژےٚ حقُک مُتلاشی چھی، تیٚلہِ کیٛاہ چھُے ژےٚ کَرُن؟ تیٚلہِ چھُے ژےٚ سارنٕے ہُنٛد نِش استفادٕ کَرُن۔ یہِ چھِ فتنہٕ۔ یہِ چھُ أمِس اِنسانَس خٲطرٕ فتنہٕ۔ کٔمِس اِنسانَس؟ ییٚمۍ یہِ ذہن بنوو۔ اَسہِ کیٛاہ چھِ وَنان؟ علماء سے دوری کے اسباب۔ گوٚو ییٚلہِ اِنسانَن بنوو یہِ پارٹی بٲزی بنوو، یہِ چھُنہٕ پَتہٕ بیٚکہِ سٕنٛز کَتھ قبوٗل کرنہٕ خٲطرٕ۔ قبوٗل کرنا چھِ دور کی بات، سننے کے لیے وہ تیار، اس کے پاس موقع ہی نہیں ہے وہ کسی کی اور کی بات سنے۔ اور بیٛاکھ سبب چھُ آسان صحبتُک اثر۔ اکھ گوٚو گریُک اثر، بیٛاکھ گوٚو پتہٕ پارٹی بٲزی کرٕنۍ، بیٚیہِ گوٚو اِنسانس یُس أنٛدۍ پٔکۍ آسان چھِ۔ اَوَے گژھِ اِنسان ہمیشہِ خیال تھاوُن کہِ بہٕ کٕمن سۭتۍ چھُس پکان حظ۔ بہٕ چھُسا پکان علم دوستس سۭتۍ؟ یہِ چھا مےٚ انکریج کران کہِ علم ہیٚچھ ژٕ؟ ضروٗری چھُنہٕ کہِ سارنٕے کیٛاہ آسہِ ٹارگیٹ علم حظ، مگر اگر ژےٚ مثلاً ژےٚ چھی پنُن ساتھی حظ، تِم چھِ ژےٚ کران اکھ انکریج کہِ ہے نہ، ژٕ چھُکھ اصٕل کران حظ، اتھ چھُنہٕ حرجہِ کِہیٖنۍ حظ، اگر ژےٚ امہِ قٕسمٕکۍ ساتھی چھِ۔ مگر کُنہِ ساتہٕ آسہِ ژےٚ تیُتھ کانٛہہ ساتھی، سُہ چھُ پانہٕ دربدر گوٚمتُے، ہے ژٕ کیٛاہ کران، بٔلۍ چھِ کران فضوٗل پنُن ٹایم ضایع۔ چھُنہ تِم امہِ قٕسمٕکۍ آسان حظ؟ نتیٖجہٕ کیٛاہ نیرِ؟ وہ تو ڈوب گیا ہی تھا، وہ اس کو بھی لے ڈوبتا ہے۔ یہِ تہِ چھُ اسبابو منٛز بنان کہِ انسانس چھُ تِم ساتھی یِوان پننہِ زندگی منٛز، یِم گنٹہٕ واد آسان دربار کران حظ۔ مثلاً أسۍ یِم چھِ مثلاً امہِ قٕسمٕکۍ یِم ورک شاپ گژھان چھِ، سنڈے چھِنہ آسان حظ، اتھ منٛز چھِ کانٛہہ کٲم آسان حظ؟ مگر کانٛہہ اِنسان آسہِ شوقیٖن تہِ، کِنۍ آسہِ پہلگامَس۔ کیٛازِ؟ تٔمِس ٲسۍ تِتھی ساتھی سۭتۍ، یِمو دوٚپ، یِمن نِش نہٕ علمٕچ اہمیت ٲس کِہیٖنۍ۔ ہے، وَلہ وۄنۍ سا وۄنۍ، پَتہٕ بَنہِ نہ پَگاہ ژےٚ بیٚیِس ؤرٕک شاپَس منٛز گژھُن۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ گوٚو، یہِ چھُ تِمن لُکن سۭتۍ پَکان، یِم نہٕ أمِس اَمہِ قٕسمٕچ حوصلہٕ افزٲیی کران چھِ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ یہِ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ اہلِ علمہٕ نِش دوٗر گژھان۔ یِم چھِ تِم اسباب یِم أکِس اِنسانس پننِس أنٛدۍ پٔکۍ ماحولس منٛز پیش یِوان۔ کینٛہہ اسباب چھِ اِنسانس آسان پرسنلی، شخصی اسباب۔ تِمو اسبابو منٛز چھُ اکھ اِنسان چھُ علمس متعلق اکھ نیگیٹِو مایِنٛڈ بناوان۔ نیگیٹِو مایِنٛڈ کِتھ پٲٹھۍ؟ وٕچھِو، اِنسانس چھُنہٕ یہِ علمہِ ہُنٛد حد کِہیٖنۍ۔ ییٚتنَس چھِ اَسہِ لۄکٹہِ کھۄتہٕ لۄکُٹ بَچہٕ تہِ، ییٚتٮ۪ن چھِ اَسہِ بُزرگ سٕنٛدِ کھۄتہٕ بُزرگ۔ سٲری کیٛاہ چھِ کَران؟ أسۍ چھِ سٲری ییٚتنَس وَنَن وول تہِ بوزان، أسۍ کیٛاہ چھِ؟ أسۍ چھِ طالبِ علم۔ اگر بُزرگَس یہِ گژھِ شک، اَتٮ۪ن چھُ مےٚ بٕتھِ کَنۍ لۄکُٹ بَچہٕ، بہٕ نہ بیٚہمہٕ نہٕ اَتنَس کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ یہِ گژھِ محروٗم اَمہِ نِش، یہِ گژھِ اَمہِ نِش محروٗم اِنسان۔ وۄنۍ ییٚمہِ ساتہٕ اِنسان اَمہِ قٕسمُک نیگیٹِو مایِنٛڈ بنایہِ علمس متعلق، واریاہ چھِ وَنان، واریاہ چھِ سمجھان، زندگی ہٕنٛدِس کُنہِ مرحلس پٮ۪ٹھ اگر نہٕ أمِس لۄکچارس موقعہٕ آو علم ہیٚچھنُک، یہِ چھُ زندگی ہٕنٛدِس کُنہِ مرحلس منٛز وَنان کہِ یہ میری بس کی بات، علمِ دیٖن ہیٚچھُن چھُنہٕ میری بس کی بات۔ یہِ چھُ، اَمہِ خٲطرٕ گژھِ آسُن اِنسان، ییٚمِس مایِنٛڈ آسہِ تیُتھُے، ییٚمِس گۄڈٕ پٮ۪ٹھ آسہِ تربیت گٔمٕژ، ییٚمِس ذہن آسہِ یا ذہیٖن آسہِ۔ اور نتیٖجہٕ کیٛاہ چھُ نیران؟ نتیٖجہٕ چھُ نیران کہِ أمِس چھُ باسان کہِ یہِ علم چھُ سخت، یہ میرے بس کے باہر ہے۔ اور پتہٕ چھُ یہِ سمجھان کہِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَتھ اور أژِتھ؟ حالانکہ یَتھ علمس چھَنہٕ عمرِ ہٕنٛز کانٛہہ حد۔ علم چھُ اَسہِ ہیٚچھُن زٮ۪نہٕ پٮ۪ٹھ کوٚت تام؟ لحدس تام۔ یہِ چھُ مقوٗل، یہِ چھُنہٕ حدیث، یہِ چھُ مقوٗل، البتہ چھُ مقوٗل صحیح۔ کیٛاہ چھُ؟ اِنسانس چھُ علم ہیٚچھُن زٮ۪نہٕ پٮ۪ٹھٕ قبرِ منٛز وَسنَس تام۔ گوٚو، یہِ چھِ أکِس اِنسانَس پَنٕنۍ پٔرسٕنَل پرٛابلِم کہِ یہِ چھُ سَمجھان کہِ بہٕ نہ ہٮ۪کہٕ نہٕ لٔگِتھ اَتھ معاملَس، میٛٲنۍ پہنٛچ چھَنہٕ اور کِہیٖنۍ۔ نتیٖجہٕ چھُ نیران کہِ یہِ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پَتھٕے گژھان حظ۔ اور نہ چھُ پَتہٕ أمِس کُنہِ ساتہٕ موقعے میلان کانٛہہ علمی مجلس اٹینڈ کرنس تہٕ اور نہ چھُ أمِس پَتہٕ باسانٕے کِہیٖنۍ۔ ییٚلہِ یہِ باسان چھُ، دَپان، ہے، اَتہِ گژھان کَلہٕ پیٚٹھۍ۔ اگرے کُنہِ ساتہٕ علمی مجلس منٛز بیوٗٹھ، کیٛاہ وَنان؟ اَتہِ گوٚو کَلہٕ، اَتہِ توٚر نہٕ فِکرے کِہیٖنۍ۔ گوٚو، یہِ چھِ أمِس اِنسان سٕنٛز پٔرسٕنَل پرٛابلِم آسان۔ بیٛاکھ پٔرسٕنَل پرٛابلِم چھِ آسان اِنسانَس کہِ أمِس چھِ آسان حرف زٕ ترٛےٚ پٔرۍمٕتۍ یا أمِس چھِ آسان حرف زٕ ژور بوٗزمٕتۍ۔ چھِ دَپان، ہے، یہِ کیٛاہ وَنان، یِم کیٛاہ وَنان حظ؟ مےٚ چھِ سٲرٕے پَے حظ۔ مےٚ چھِ یہِ سٲرٕے پَے حظ۔ اَتھ چھُ سورُے اِنٹرنیٹَس پٮ۪ٹھ ایویلیبل۔ اَتھ چھُ چیٹ GPT سورُے ہیٚچھناوان۔ چھُنہ، یِم کیٛاہ چھِ گژھان؟ یِم چھِ أزکِس زمانَس منٛز لُکَن ہٕنٛدۍ پٔرسٕنَل پرٛابلِمٕز۔ یہِ چھُ علمہٕ نِش دوٗر گژھان۔ أمِس چھُ باسان کہِ اگر ییٚمۍ نفرَن 10 ؤری، 20 ؤری گُزٲرۍ علمَس سۭتۍ، بہٕ ہٮ۪کہٕ دۄن دۄہَن منٛز حٲصِل کٔرِتھ۔ أمۍ چھِ پَنٕنۍ زِندگی کٔرمٕژ وٲران۔ یا أمِس چھُ پَنُن جایہِ کانٛہہ سٹینڈ باسان کہِ یہِ چھِ میٛٲنۍ راے کہِ یِہوٚے چھِ حرفِ آخر، بہٕ مانہٕ نہٕ أمۍ سٕنٛز۔ یہِ کیٛاہ چھُ؟ الاعتزاز بالرأي والغرور۔ یہِ چھِ پننہِ رایہِ پٮ۪ٹھ کیٛاہ؟ دَپان، میٛٲنی راے چھِ ساروی کھۄتہٕ سٹرانگ، تہٕ بیٚیہِ چھُ أمِس آسان اکھ تکبر۔ نتیٖجہٕ چھُ نیران کہِ یِمن نوجوانن چھُ پننٮ۪ن پٔرسنل راین پٮ۪ٹھ کیٛاہ؟ تکبر گژھان۔ یِم دَپان، نہ سا، میٛٲنی کتھ چھِ سالِڈ، وۄنۍ چھَنہٕ مےٚ بیٚیہِ سٕنٛز کتھ بوزٕنۍ ضروٗرت کِہیٖنۍ حظ۔ نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ کہِ یہِ گژھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ علمہِ نِش دوٗر۔ بیٛاکھ اکھ پرسنل پرابلم چھُ، یِتھ پٲٹھۍ مےٚ اشارٕ کوٚر کہِ الاعتماد علی التقنیہ۔ انسان چھُ یتھ علمس منٛز تہِ ٹیکنالوجی پٮ۪ٹھ کران بھروسہٕ، اعتماد کران۔ دُنیاہس منٛز چھِ واریاہ علوم یِہنٛز بُنیاد ٹیکنالوجی چھِ۔ أسۍ ہٮ۪کو ٹیکنالوجی سۭتۍ یِم چیٖز ہیٚچھِتھ۔ مثلاً تُہۍ وٕچھِو، واریاہ چھِ تِم یِم گرن منٛز وٕنکیٚس بِہِتھ چھِ یوٗٹیوٗبس پٮ۪ٹھ ہیٚچھان کیٛاہ؟ گرس منٛز کھٮ۪ن بناوُن۔ چھُنہ حظ؟ اتھ کیٛاہ چھِ ضروٗرت؟ یوٗٹیوٗب کھوٗل، اتہِ دیُت آرڈر، مےٚ ہیٚچھناو سا فلٲنۍ چیٖز بناوُن حظ۔ واریاہ چھِ وٕنکیٚن گرن منٛز تِم نفر یِمن نہٕ آملیٹ تہِ اوس تگان بناوُن حظ۔ تِم چھِ آز تِم ڈِش بناوان کتہِ؟ مگر انٹرنیٹس پٮ۪ٹھ ییٚلہِ ژٕ ونکھ کہِ مےٚ ہیٚچھناو سا ژٕ نٮ۪ماز حظ۔ پرابلم کیٛاہ چھِ ییٚتنَس؟ ژےٚ آسی کانٛہہ تہِ آیٹم بناوُن کھٮ۪نہٕ خٲطرٕ، تَتھ منٛز چھِ کیٛاہ آسان؟ مثلاً ژےٚ چھی ہَتہٕ بَجہِ سایٹس آسان، چھِنہ آسان؟ کۭتیٛاہ ویٖڈیو چھِ آسان حظ؟ اَکھ چھُ اَکہِ رنٛگہِ، بیٛاکھ چھُ بیٚکہِ رنٛگہِ حظ۔ مگر یِمن چیٖزن منٛز چھُ دھوکہٕ کم۔ کٕمن چیٖزن منٛز؟ تَتہِ یُس چھُنہ آسان پنٕنۍ سایٹ چلاوان، سُہ چھُ ہیٚچھناوان ژےٚ یہِ بناو، یہِ بناو حظ۔ تٔمِس چھُ آسان ٹارگیٹ، مےٚ سا میونُے برینڈ گژھِ پکُن برونٛٹھ۔ یُس تَتہِ یہِ پرووایڈ کران یہِ معلوٗمات، تٔمِس کیٛاہ چھُ آسان مقصد؟ تٔمِس چھُ آسان مقصد کہِ ییٚمہِ ساتہٕ لُکن میون ویٖڈیو پسنٛد یی، مےٚ ہُرن وِوٕز۔ مگر ییٚمہِ ساتہٕ ژٕ یِہوٚے آرڈر دِکھ یَتھ، مےٚ ہیٚچھناو سا نٮ۪ماز، وہاں پہ جو آپ کو آپشنز ملیں گے، ان سب کا یہ ٹارگیٹ نہیں ہوتا ہے کہ ژٕ گوٚژھکھ ہیٚچھُن اصل نٮ۪ماز۔ سمجھ آوا؟ انٹرنیٹس پٮ۪ٹھ دِ ژٕ آرڈر کہِ مےٚ چھُ بناوُن آز پیٖزا بناوُن حظ۔ ییٚمِس تہِ آملیٹ تہِ آسہِ تگان بناوُن حظ، سُہ تہِ ہیٚچھِ بناوِ اصل پٲٹھۍ کیٛاہ۔ اور اَکٕے آپشن چھُنہٕ کینٛہہ، اَتٮ۪تھ آسان ہَتہٕ بٔدۍ ویٖڈیو۔ سارنٕے ویٖڈیوَن منٛز چھُ ویٖڈیو بناوَن وول آسان أکسٕے چیٖزس پٮ۪ٹھ کران فوکس کہِ میونُے ویٖڈیو گوٚژھ گژھُن ساروی کھۄتہٕ زیادٕ کامیاب، مےٚ ہُرن وِوٕز۔ تَتٮ۪ن چھُنہٕ دھوکہٕ آسان، تَتٮ۪ن چھُ آسان دھوکہٕ۔ زٕہٕنۍ بنایہِ نہٕ کانٛہہ ویٖڈیو دھوکہٕ دِنہٕ خٲطرٕ۔ کیٛازِ؟ ییٚلہِ اَکہِ لَٹہِ لَگہِ نا پَے کٲنٛسہِ، تَتھ کَرَن پَتہٕ سٲری رِپوٹ، چھِنہ کَران؟ تَتھ کَرَن سٲری رِپوٹ، ہے، یہِ نا چھِنہٕ، یہِ چھِ بکواس ویٖڈیو، یا خبر کیٛاہ آسان أنٛدرٕ وَنان حظ۔ گوٚو، اَتنَس چھِ آسان سارنٕے ہٕنٛز کوٗشِش کہِ أسۍ کَرو بہتریٖن سے بہتریٖن مٹیٖریل پرٛووایڈ، اَسہِ گژھن وِوٕز ہُرٕنۍ۔ مگر ییٚمہِ ساتہٕ ژٕ یِہوٚے آپشن دِکھ نا یَتھ انٹرنیٹس، اَتہِ تہِ میلنَے ژےٚ واریاہ آپشنز، نماز کا طریقہ، اس کا طریقہ، اس کا طریقہ، یا یَتھ چیٖزَس کیٛاہ چھُ شرعی حُکُم۔ مگر اَتہِ وٕچھو ژٕ مِلاوَٹھ۔ اَتھ منٛز کیٛاہ چھِ مِلاوَٹھ؟ اَتھ منٛز کیٛاہ چھِ مِلاوَٹھ؟ تِکیٛازِ کچھ لوگوں کی یہ کام ہی ہے کہ آپ کو دین سے واریاہن لُکن چھُ یہِ مِشنٕے، اور یَتھ پٮ۪ٹھ چھُ یِوان تیٖژاہ دولت خرٕچ کرنہٕ۔ اکھ مُسلمان پننہِ دیٖنہٕ نِش دوٗر کرنس چھُ یہِ وٕنکیٚس یِوان دُنیاہس منٛز، تیوٗتاہ چھُنہٕ واریاہن مُلکن آسان ڈِفٮ۪نسس آسان بجٹ۔ أکِس مُلکس چھُ آسان ساروی کھۄتہٕ بوٚڑ بجٹ کتھ؟ ڈِفٮ۪نسس، ایجوکیشنس۔ یِتھے پٲٹھۍ چھُ آسان برابر واریاہن مُلکن برابر آسان اکھ بجٹ کیٛاہ؟ مُسلمان پننہِ دیٖنہٕ نِش دوٗر کرنس۔ ژٕ کیٛاہ وٕچھکھ انٹرنیٹس پٮ۪ٹھ؟ ژٕ وٕچھکھ اتہِ پرٛٮ۪تھ کینٛہہ چیٖز، مگر ژےٚ منٛز آسہِ نہٕ سۄ صلٲحیت کہِ ژٕ پرکھاوکھ کہِ رُت کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم۔ یہ کلام آج کا نہیں ہے، یہ کلام کریُک چھُ؟ 1400 ؤری برونٛٹھ، یتھ منٛز رۄبن فرمو، ولن ترضى، ہرگز تہِ گژھن نہٕ یِم رٲضۍ۔ کٕم؟ یہود تہٕ نصارا۔ ہرگز گژھن، اکھ گوٚو یِم گژھن نہٕ رٲضۍ، گوٚو نیگیٹِو، مگر نہ، بلکہ فرمو رب العالمین، ولن ترضى، ہرگز یہ راضی نہیں ہوں گے، عنك اليهود ولا النصارى، ژےٚ نِش گژھن نہٕ یہود نصارا زٕہٕنۍ تہِ رٲضۍ، حتى تتبع ملتهم، یوٚتتھ تام نہٕ ژٕ یِہنٛدِ دیٖنٕچ اتباع کران۔ یِم تہِ چھِ وٕنکیٚس فتنہٕ۔ انٹرنیٹس پٮ۪ٹھ وٕنکیٚس دیٖنچہِ معلوٗمات آسٕنۍ، یہِ چھُ اکھ فتنہٕ اکھ، تِکیازِ اتنس کُس انسان ژارِ رُت تہٕ کُس ژارِ خراب، یہ کس کے بس کی بات ہے؟ یوٚت کال نہٕ ژٕ اہلِ علم نزدیٖک یِکھ۔ اہلِ علم ہیٚچھ کرنٕے ژےٚ کیٛاہ؟ گایڈ۔ ییٚمہِ ساتہٕ وۄنۍ اکھ انسان، أمِس چھِ پرابلم، پرسنل پرابلم، یہِ کیٛاہ چھُ دپان؟ دپان، ہے، وٕنکیٚس چھُ سورُے ٹیکنالوجی پٮ۪ٹھٕے چلان حظ، مےٚ کیٛاہ وۄنۍ گنگبُگ مسجد منٛز یُن دۄہس بِہُن حظ؟ یہِ کتھ پٮ۪ٹھ کران اعتماد؟ یہِ چھُ کران ٹیکنالوجی پٮ۪ٹھ اعتماد، اور نتیٖجہٕ کیٛاہ چھُ نیران؟ یہِ چھُنہٕ ہٮ۪کان علم رٔٹِتھ موثوٗق مصادرو پٮ۪ٹھ۔ اور بیٛاکھ چیٖز چھُ، بیٛاکھ پرسنل پرابلم کیٛاہ چھِ؟ الخوف من التدین۔ واریاہن لُکن چھِ وٕنکیٚس یہِ تہِ پرابلم کہِ دیٖندار بننٕچ، دیٖندار بننٕچ تِمن کیٛاہ؟ تِمن چھُ خوف گژھان حظ۔ بہٕ ژاس مسجد تہٕ لُکھ دَپان، ہے، یہِ چھُ بنیومُت آز دیٖندار۔ تِم دَپان، ہے، یہِ ہسا چھُ بنیومُت آز دیٖندار۔ اور یِمن چھُ باسان کہِ ییٚلہِ بہٕ دیٖندار بنہٕ، بہٕ دیٖنی علم ہیٚچھِ، بہٕ پَکہٕ نہٕ پننہِ زندگی منٛز برونٛٹھ کینٛہہ۔ واریاہ نوجوان چھِ وٕنکیٚس یہِ اعتقاد تھاوان کہِ دیٖنی علم ہیٚچھُن کیٛاہ چھُ؟ یہِ چھُ أکِس اِنسانَس رُکاوٹ بَنان دُنیاہَس منٛز ترقی نِش۔ کٲنٛسہِ تہِ اگر سوال کٔرِو، ژٕ کیٛازِ یِوان؟ کالجِکٮ۪ن لٔڑکہٕ پرٛژھِو حظ، تِہُنٛد اَکُے جواب آسہِ کیٛاہ؟ تِہنٛدٮ۪ن ذہنَن منٛز چھُ یہِ آمُت سیٹ کرنہٕ، یا تِمن چھُ سیٹ گوٚمُت ذہنَن منٛز کہِ دیٖن چھُ میانٮ۪ن دُنیٲوی پروجیکٹن منٛز رُکاوٹ بنان۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ نہ چھُ یہِ دیٖنی مجلسن منٛز شرکت کران، نہ چھُ علمی مجلسن منٛز شرکت کران۔ أمِس چھُ باسان کہِ اگر ہسا مےٚ یہِ ٹایم ییٚتٮ۪س گُزور، یِہوٚے ٹایم یی مےٚ ہوٚتنَس، گژھِ مےٚ کم کتنَس؟ حالانکہ ییٚلہِ أسۍ سٔروے کران چھِ، حالانکہ اَسہِ تہِ کوٚر نہٕ یہِ سٔروے کینٛہہ، یہِ کوٚر یِموٕے پانہٕ ؤنۍ حظ۔ غٲر مُسلِمٕے کوٚر سٔروے حظ۔ البتہ مُسلمانو تہِ کوٚر پَتہٕ پنٕنہِ سٔروے حظ۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت أکِس محفِلہِ منٛز، اگر کٲنٛسہِ اِنسانَس 10 بجے ایٚگزام چھُ، کیٛاہ چھُ؟ 10 بجے چھُ ایٚگزام حظ۔ أمِس دَپو صُبحَس 8-9 بجے، مطلب 10 مِنٹَن پٮ۪ٹھ قرآن حظ۔ أمِس دَپو، یہِ کُس ٹایم چھُ آسان أمِس؟ بَڑٕ کرٛوٗشل ٹایم کُس؟ ایٚگزام ہالَس منٛز اَژنہٕ برونٛٹھ، یہِ چھِ گھنٹہٕ 2 گھنٹہٕ چھُ آسان، اَتھ منٛز کیٛاہ چھُ آسان أمِس؟ أمِس چھِ آسان گَرِکۍ دَپان، ہے، أمِس مہ کٔرِو کَتھ کینٛہہ، أمِس چھُ وٕنکیٚس ترکیٖز تھٲیِتھ۔ یہِ چھُ سورُے فوکس کٔرِتھ کیٛاہ، یہِ أمۍ پوٚرمُت چھُ آسان، یہِ چھُ وٕنکیٚس آسان سُہ کیٛاہ کران؟ بران آسان حظ۔ أمِس دَپو، تَلہٕ ژٕ پَر 10 مِنٹَن قرآن، 8 بجہِ یا 9 بجہِ۔ بہٕ 10 مِنٹَن پَر قرآن حظ۔ یہِ کیٛاہ وَنہِ؟ ہے، پاگل چھُ، مےٚ چھُ 1 گھنٹہٕ روٗد مےٚ ایٚگزامَس، ژٕ چھُکھ دَپان 10 مِنٹ کر ضایع یَپٲرۍ حظ۔ مگر تجربہٕ آو کرنہٕ کہِ ییٚمۍ اَمہِ ساتہٕ قرآن پوٚر، سُہ اوس ایٚگزامَس منٛز واریاہ ویری گُڈ۔ کیٛازِ اِنسان چھُ ہمیشہِ کَتھ پٮ۪ٹھ کران اعتماد؟ پننہِ عقلہِ پٮ۪ٹھ۔ یتھ کائناتس چھُ اکھ نظام چلاون وول، الحمدللہ رب۔ ییٚمہِ ساتہٕ امہِ قٕسمُک سروے آو کرنہٕ کہِ یِمو لڑکو، مثلاً لڑکن پٮ۪ٹھ آو سروے کرنہٕ، یِم لڑکہٕ یہِ 10 بجے تام ٹایم ٲسۍ گُزاران کتھ پٮ۪ٹھ؟ یِم ٲسۍ کران مذاکرٕ، یِم ٲسۍ وٕچھان پنُن نوٹس ٲسۍ وٕچھان یا کینٛہہ ٲسۍ وٕچھان۔ بیٚیہِ آو کرنہٕ سروے کٕمن؟ یِمو امہِ برونٛٹھ 10 مِنٹن، أڑِس گنٹس قرآن پوٚر۔ ساروی کھۄتہٕ ٹاپ کٕم ٲسۍ؟ یِمو قرآن پوٚر۔ نتہٕ چھا یہِ عقلہِ منٛز یِنہٕ واجیٚنۍ کتھ کہِ انسان دپہِ اتنس اتھ ٹایمس منٛز، اتھ گنٹس منٛز بہٕ پرٕ 15 مِنٹن قرآن؟ یہِ کیٛاہ وَنہِ؟ یہِ لیکھٕ کرِ اورٕ، دپہِ، ہے، تُہۍ کیٛاہ چھِو ونان وٕنکیٚس؟ مےٚ چھُ گنٹے اکھ وٕنکیٚس، بہٕ چھُس سورُے یہِ پنُن رِپیٖٹ کران، یہِ مےٚ اوترٕ پٮ۪ٹھ پوٚرمُت چھُ۔ وۄنۍ چھُ مےٚ یِہوٚے گنٹہٕ، تُہۍ چھِو مےٚ دپان اتہِ پر قرآن۔ یہِ چھُ تجرُبٕچ کتھ کہِ ییٚمۍ اَمہِ ساتہٕ قرآن پوٚر، تٔمِس روٗد ذہن، ہیوٚتنَس یاد۔ تُہۍ چھِو طالب علم پانہٕ، اگر کُنہِ ساتہٕ اِنسانَس چھُنہ ذہنَس منٛز کانٛہہ چیٖز نیران حظ، خبر کوٚت تہِ گٔژھِنۍ اِنسانَس، یادٕے چھُنہٕ پٮ۪وان حظ۔ نیر تہِ امتحان حال منٛز نٮ۪بر، دروازٕ پٮ۪ٹھ چھِ آسان اَکھ أکۍ لَتھ ترٛٲومٕژ، أتی چھِ پٮ۪وان یاد۔ قلم جب تک آپ کے ہاتھ میں تو یاد ہی نہیں آ رہا ہے۔ اِنسان چھُ دَبہٕ دِوان، ہے، مےٚ کیٛازِ گوٚو مٔشِتھ حظ؟ أتنی گژھِ اِنسان سَمجھُن کہِ بہٕ کوٗتاہ عاجز چھُس، بہٕ کوٗتاہ عاجز چھُس۔ خاص کر ییٚمہِ پٮ۪ٹھ اَسہِ یَتھ ٹیکنالجی پٮ۪ٹھ کوٚر اعتماد، وۄنۍ گٔے میموری گٔے سٲنۍ کَم حظ۔ مگر چوٗنٛکہِ أسۍ چھِ مُسلمان، اَسہِ چھِ یِم چیٖز یاد تھاوٕنۍ کہِ نسا یَتھ دُنیاہَس منٛز چھِنہٕ صرف سٲنۍ یہِ تگن گٔری، بلکہِ یَتھ دُنیاہَس منٛز چھُ اَکھ نظام چلاوَن وول، یُس سانٮ۪ن حالَن اَصٕل پٲٹھۍ زانَن وول چھُ۔ گوٚو، یہِ گوٚو أکِس اِنسانَس چھُ دیٖندٲری نِش کیٛاہ خوف محسوٗس گژھان، بہٕ ژاس، بَنیوس دیٖندٲری، اَتہِ چھُ مےٚ ہُہ، اَتہِ چھُ مےٚ یہِ چیٖز۔ واریاہَن چھِ آسان پرٛابلِم، دَپان، ہے، اگر ہسا بہٕ علمی مجلِس منٛز آس تہٕ مےٚ چھِ تیٚلہِ کَرٕنۍ پینٹ لاگرَس کَرٕنۍ تیٚلہِ چھُٹی کَرٕنۍ حظ، مےٚ چھِ ٹوٗپۍ تھاوٕنۍ ہمیشہِ کَلَس پٮ۪ٹھ حظ۔ اَتھ تہِ چھِ، یہِ چھُ أمِس اِنسانَس چھُنہ یہِ ذہنَس منٛز بیوٗٹھمُت کہِ نسا تیٚلہِ چھُنہٕ ژےٚ پینٹ لاگُن کِہیٖنۍ حظ، تیٚلہِ چھے ژےٚ ہمیشہِ کَلَس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ حظ۔ اَتھ منٛز تہِ چھِ پرٛابلِم کَتِنَس؟ اسباب، علماء سے دوری کے اسباب۔ تِکیٛازِ اَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، یہِ تہِ چھُ أکِس اِنسانَس گژھان خوف کہِ مےٚ چھِ تیٚلہِ پینٹ ترٛاوُن، مےٚ چھِ کَلَس پٮ۪ٹھ ہمیشہِ ٹوٗپۍ تھاوٕنۍ۔ أمِس کَتہِ آو یہِ ذہن؟ أمِس آو یہِ بَناونہٕ ذہن۔ اور کُنہِ ساتہٕ چھُ اِنسانَس بیٛاکھ اَکھ پٔرسنلی پرٛابلِم آسان کہِ یہِ چھُ سَمجھان کہِ دیٖن چھُ، یہِ چھُ تعلق أکِس اِنسانَس تہٕ اللہ تعالیٰ درمیان حظ۔ اَتھ چھَنہٕ دُنیاہَس سۭتۍ کٕہٕنۍ واٹھ۔ کُنہِ ساتہٕ چھُ اِنسان بَناوان ذہن کیٛاہ کہِ دیٖن تہٕ یہِ کارٕبار چھُ الگ۔ یہِ کَس سۭتۍ چھُ؟ دیٖن گوٚو کَس سۭتۍ؟ اللہ تعالیٰ سۭتۍ ڈیٖل حظ۔ اَتھ چھَنہٕ دُنیاہَس سۭتۍ کٕہٕنۍ ٹچ۔ اَتھ منٛز چھُنہٕ دُنیہِکٮ۪ن مسٲیلَن کٕہٕنۍ حلٕے حظ۔ یہِ چھُ دَپان کہِ دیٖن گوٚو صرف مسجد، یہِ چَلہِ نہٕ بازرَس منٛز، یہِ چَلہِ نہٕ سکوٗلَس منٛز، یہِ چَلہِ نہٕ وَتہِ پٮ۪ٹھ کینٛہہ۔ أمِس چھُ سَمجھومُت دیٖن کیٛاہ؟ محدوٗد۔ اَمیُک فیٖلڈ کَتہِ نَس چھُ؟ یہِ گوٚو دارالعلومَس منٛز تہٕ بیٚیہِ گوٚو کَتہِ؟ گوٚو مسجد منٛز۔ حالانکہ اگر اکھ اِنسان یہِ بحیثیت مُسلمان یہِ عقیٖدٕ تھایہِ ہا کہِ ییٚمۍ رۄبن یہِ سورُے کائنات بنوو، سٲرٕے مخلوق بنٲے، سُے اللہ تعالیٰ چھُ زانان أمِس مخلوقس کیٛاہ چھُ دِوان فٲیدٕ تہٕ کیٛاہ واتنایہِ، کَمہِ چیٖزٕ واتہِ نۄقصان۔ مگر ییٚلہِ نہٕ اکھ اِنسان أمِس رۄبس سۭتۍ کنٹیکٹے کران چھُ، یہِ چھُنہٕ وٕچھٲنی کہِ رۄب کیٛاہ چھُ فرماوان تہٕ تَسُنٛد نبی کیٛاہ چھُ فرماوان اَسہِ۔ یہِ چھُ دَپان، نہ، یہِ چھُ الگ سبجکٹ، یہِ چھُ الگ سبجکٹ۔ بیٚیہِ چھِ اکھ بیٛاکھ پٔرسنل پرابلم اِنسانس کہِ یہِ چھُ دُنیہِکٮ۪ن ملذاتن سۭتۍ، دُنیہِکِس عیش آرامس سۭتۍ لٔگِتھ۔ اس کے پاس ٹائم نہیں ہے کہ یہِ کرِ ہا پننہِ زندگی ہُنٛد کانٛہہ وقت صرف، دَپہِ ہا، وَلہٕ حال ہیٚچھِ بہٕ علم۔ بلکہِ کیٛاہ، یہِ چھُ آسان پیاران سنڈے کر یی تہٕ أمِس چھُ آسان بنوومُت، ژٔنٛدٕروارِ پٮ۪ٹھٕ چھُ آسان بنوومُت پلان کہِ نیکسٹ سنڈے گژھو ہۄتھ جایہِ، نیکسٹ سنڈے گژھو یَتھ جایہِ حظ۔ أمِس چھُ باسان کہِ نہ سا، آز چھُ مےٚ اینجاے کرنُک دۄہ حظ۔ ییٚمہِ ساتہٕ أمِس یہِ سوال گژھِ کہِ نہ سا، صرف چھُ مےٚ آز اینجاے کرُن، یِم عیش آرامس منٛزٕے یَتھ زندگی گُزارٕنۍ، نتیٖجہٕ کیٛاہ نیرِ؟ اَوَے چھُ اَسہِ رب العالمین فرماوان، "فلا تغرنکم الحیاة الدنیا"۔ ییٚتہِ نہٕ یہِ دُنیہٕچ زندگی تۄہہِ دھوکھس منٛز تھایہِ۔ بیٚیہِ فرموو نبی کریم صلی اللہ علیہ وسلم، "ان الدنیا حلوة خضرة"۔ دُنیہٕچ زندگی کیٛاہ چھِ؟ یہِ چھِ باسان اِنسانس میٖٹھ، سبزار، مگر اصلی کیٛاہ چھُ؟ "اللہم لا عیش الا عیش الآخرة"۔ یُتھ کال نہٕ أکِس اِنسانس ذہنس منٛز آسہِ کہِ نہ، یہِ دُنیٲوی زندگی کیٛاہ چھِ، یہِ چھِ ٹیمپریری زندگی، اصلی زندگی کۄس چھِ؟ یہِ فرموو نبی کریم، "اللہم لا عیش الا عیش الآخرة"۔ اصلی زندگی کیٛاہ چھِ؟ آخرتٕچ زندگی۔ ییٚمہِ ساتہٕ أکِس اِنسانس یہِ ذہنس منٛز یی نہٕ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ دَپہِ نہ سا، یہِ کیٛاہ سا کَرُن چھُ، تہِ چھُ کَرُن مےٚ تہِ۔ بحیثیت مُسلمان چھُ اَسہِ یہِ اعتقاد تھاوُن، نہ، یہِ دُنیا چھُ کیٛاہ؟ یہِ چھُ فانی، یَتھ چھُ زوال یِنہٕ وول۔ اصلی یۄس زندگی سٲنۍ چھِ، سۄ چھِ آخرتٕچ۔ مگر چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ منٛز یَتھ دُنیاہَس پٮ۪ٹھ اعتماد زیادٕ گژھِ، آخرتَس پٮ۪ٹھ اعتماد کم گژھِ، نتیٖجہٕ نیرِ اَسہِ کیٛاہ ضروٗرت چھِ۔ نتیٖجہٕ نیرِ کہِ أسۍ بناوو ذہن کہِ اَسہِ کیٛاہ ضروٗرت چھِ۔ چوٗنٛکہِ وقت چھُنہٕ اَسہِ اِجازت دِوان، وۄنۍ کَرٕ بہٕ حالہ ییٚتنَس اہم اہم پوینٹن پٮ۪ٹھ حظ۔ مےٚ نِش چھِ تقریٖباً 11 پوینٹ یِم پٔرسنل اِنسانَس چھِ آسان۔ ٲخری پوینٹ چھُ آسان کہِ یُس اَمہِ برونٛٹھ تہِ ووٚن کہِ اَکھ اِنسانَس چھُ دیٖندٲری نِش خوف ظٲہِر کران حظ۔ اور ییٚمہِ ساتہٕ أمِس خوف باسیو، پَتہٕ چھُ یہِ أمِس اَکھ خجل پٲدٕ گژھان، اَکھ شرمندگی گژھان پٲدٕ کہِ لُکھ وٕچھن، ہے، یا اوس آز فلٲنۍ دۄہ اوس یہِ کَتہِ؟ ؤرٕک شاپَس منٛز۔ حالانکہِ اَسہِ چھِ اَمہِ قٕسمٕکۍ ؤرٕک شاپ تہِ وٕچھمٕتۍ، یِمَن ؤرٕک شاپَن منٛز IAS officer تہِ ٲسۍ بِہِتھ حظ، KAS officer تہِ ٲسۍ بِہِتھ حظ، ڈاکٹر تہِ، انجینئر تہِ۔ تَمہِ سۭتۍ کیٛاہ تٔمِس رُتبہٕ گوٚو کم حظ؟ اَسہِ چھِ واریاہ مجلسن منٛز وٕچھمٕتۍ اَمہِ قٕسمٕکۍ ؤرٕک شاپَن منٛز بٔڑۍ بٔڑۍ آفیسر ٲسۍ آسان یِمَن ؤرٕک شاپَن منٛز اَکھ دۄہ گُزاران حظ۔ مگر واریاہَن چھُ گژھان رُکاوٹ بَنان یِمَن چیٖزَن نِش یِنَس کہِ دَپان، ہے، اَتہِ وٕچھن مےٚ سٲری، ہے، یہِ تہِ چھا یور آمُت؟ بیٚیہِ چھِ اَسہِ تہِ پَنٕنۍ تہِ پرابلم، پَتہٕ چھِ آسان أسۍ تہِ أمِسٕے اِنسانَس آسان تَمہِ نظرِ وٕچھان کہِ تٔمِس چھُ باسان کہِ بہٕ چھُس شاید ییٚتہِ کاوَن منٛز راتہٕ موٚنٛگُن۔ دَپان، بَس، أزکہِ پٮ۪ٹھٕ یَتھ چھِنہ پرابلم، وٕچھ حظ، ییٚلہِ أسۍ وٕچھان چھِنہ اَسباب، أسۍ تہِ چھِ کُنہِ ساتہٕ تِمَن اسبابَن منٛز کُنہِ ساتہٕ ڈایریکٹ یا کُنہِ ساتہٕ اِنڈایریکٹ شٲمِل گژھان حظ۔ مثلاً، اَسہِ زَن آسہِ کانٛہہ ییٚتہِ حظ کانٛہہ آفیسر یی حظ، أسۍ لاگو سٲری تٔمۍ سٕے کُن وٕچھُن حظ، سُہ کیٛاہ کَرِ؟ سُہ کَرِ نا محسوٗس کہِ شاید چھُس بہٕ ییٚتنَس کیٛاہ تام اَکھ عجیٖب سسٹم، تہٕ یِم چھِ اَوَے سٲری مےٚ کُن فوکس کران حظ۔ گوٚو، أسۍ بنے أمِس رُکاوٹ دُبارٕ یِژھِ کُنہِ مجلِس منٛز یِنَس۔ نَتہٕ چھِ اَسہِ پننہِ مجلِسن منٛز وٕچھمٕتۍ حظ، ییٚتہِ بٔڑۍ بٔڑۍ آفیسر بِہِتھ ٲسۍ آسان حظ۔ کیٛازِ؟ علمُک شوق چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس آسان حظ۔ البتہ یُس یہِ اجتمٲعی، یعنی یُس اِنسٲنی چھُ، اِنسان چھُ خجل محسوٗس کران، نتیٖجہٕ چھُ نیران کہِ یہِ چھُنہٕ پتہٕ یِمن معاملاتن منٛز۔ اور ٲخری یا ترٛیٚیِم اَسہِ یُس وَنو أسۍ، علماء نِش دوٗری اسبابو منٛز چھِ کینٛہہ اسباب یِم ایکسٹرنل چھِ۔ اوٚتتھ تام ؤنۍ اَسہِ اِنٹرنل، کینٛہہ چھِ پٔرسنل تہٕ کینٛہہ چھِ اَسہِ پننِس ماحولس۔ کینٛہہ اسباب چھِ یِم ایکسٹرنل چھِ، خارجی اسباب۔ یِمن خارجی اسبابن منٛز ہمیشہِ چھُ یِوان اسلام کیو دشمنو سٕنٛدِ طرفہٕ علماء یِوان ٹارگیٹ بناونہٕ۔ کیٛاہ چھِ یِوان؟ علماء چھِ یِوان ٹارگیٹ بناونہٕ۔ کُنہِ تہِ دورس منٛز وٕچھِو تُہۍ حظ، یُس تہِ دور وٕنِس تام گُزریو، تتھ دورس منٛز وٕچھِو تُہۍ اَمِکۍ سیمپلز کہِ شیطانیت، ابلیسیت چھِ یژھان علماء ٹارگیٹ کرٕنۍ۔ کُنہِ ساتہٕ چھِ یِوان تِہنٛدِ خٲطرٕ سٲزشی کرنہٕ، کُنہِ ساتہٕ چھِ تِہنٛدۍ کینٛہہ تِم اِشوٗ یِوان اُچھالنہٕ، تِکیٛازِ یِم ابلیس نُما اِنسان چھِ یہِ کتھ اصل پٲٹھۍ ریئلائز کران، یِہوٚے عٲلِم چھُ عام اِنسانس تہٕ اللہ تعالیٰ ہس درمیان کیٛاہ اکھ واسطہٕ اکھ۔ علامہ ابن القیم چھِ کتاب لیٖچھمٕژ اعلام الموقعین عن رب العالمین۔ ییٚتہِ چھُ اکھ اِنسان، مثلاً تُہۍ چھِو کانٛہہ آفیسرس نِش گژھان، پتہٕ چھُ سُہ تتھ پٮ۪ٹھ کَنۍ آسان آرڈر کران، یا سُہ چھُ کینٛہہ قونوٗن ہاوان، پتہٕ چھُ تتھ لگان کران ساین۔ کیٛاہ چھُ کران؟ ساین۔ سُہ قونوٗن چھُنہٕ أمۍ آسان بنوومُت کینٛہہ، بلکہِ سُہ قونوٗن چھُ آسان مُلکن بنوومُت۔ البتہ ییٚمہِ ساتہٕ یہِ قونوٗن وٕچھان چھُ، اہن حظ، یہِ چھُ سٲنِس مُلکس منٛز قونوٗن، یہِ چھُ کران تَلہٕ کَنۍ سِگنیچر۔ بہٕ چھُس کران تصدیٖق کہِ یہِ چھُ ییٚمہِ مُلکُک قونوٗن۔ یِتھَے پٲٹھۍ تہِ چھُ آسان اکھ عٲلِم، یہِ چھُ ساین کران کسٕنٛدِ طرفہٕ؟ رۄب سٕنٛدِ طرفہٕ۔ عٲلِم چھُ ژےٚ وَنان کیٛاہ ووٚن رب العالمیٖنن۔ ژےٚ چھُتھ نہٕ وُچھمُت پانہٕ رب العالمین فرمان کیٛاہ چھُ، مگر عٲلمس چھِ آسان اتھ پٮ۪ٹھ نظر۔ عٲلمس چھِ آسان نظر کہِ کیٛاہ فرمو رسول کریم صلی اللہ علیہ وسلم، کیٛاہ کوٚر تِمو، کیٛاہ ووٚن تِمو۔ پتہٕ چھُ سُہ تلہٕ کنہِ اتھ کلامس کران تصدیق، اور ژٕ چھُکھ سۄے تصدیق مانان۔ اتھ کتابہِ چھُ ووٚنمُت ابن القیمن ناو اعلام الموقعین عن رب العالمین، یعنی یِم عٲلِم چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ سگنیچر کران۔ وۄنۍ ییٚمہِ ساتہٕ یہِ سگنیچر کرن وولُے گژھِ لُکن ہٕنٛدٮ۪ن نظرن منٛز بے اعتماد، لُکن نِش کیٛاہ روزِ اعتماد؟ لُکن نِش کیٛاہ وُکھ روزِ اتھ سگنیچرس؟ ما روز کانٛہہ وُکھتٕے۔ اور اوے چھِ ہمیشہِ آسان ابلیس نما انسان اتھ کوٗششہِ منٛز کہِ یہِ چھُ واسطہٕ أمِس عام مسلمانس تہٕ اللہ تعالیٰ ہس درمیان چھُ، یہِ گوٚژھ کیٛاہ گژھُن؟ یہِ گوٚژھ کمزور گژھُن۔ اور اوے چھِ أسۍ وٕچھان کہِ ینہٕ پٮ۪ٹھ اسلام آو، ساروی کھۄتہٕ زیادٕ ٹارگیٹ آو وٕنکیٚس اسلامس منٛز کرنہٕ أکِس طبقس۔ تِم کٕم گٔے؟ صحابہ کرام۔ یعنی اسلامس امہِ رنگہِ یِم تہِ ساروی کھۄتہٕ زیادٕ سٲزشہٕ آیہِ کرنہٕ، تِم آیہِ کرنہٕ کٕمن خلاف؟ صحابن خلاف۔ کیازِ یِم شیطان نما، یِم ابلیس نما یِم انسان چھِ، یہِ چیٖز اصل پٲٹھۍ ریئلائز کٔرِتھ کہِ ییٚمہِ ساتہٕ مسلمانن ہٕنٛدٮ۪ن دِلن منٛز صحابن ہٕنٛز قدر و منزلت کم گژھِ، نتیجہٕ نیرِ دیٖن دھڑام سے گر جائے گا۔ مثلاً ییٖژاہ یہِ عمارت چھِ بٔڑ حظ، اَمیُک کُن اگر یی نا منہدم کرنہٕ یا یی کھوکھلہٕ کرنہٕ، پٮ۪ٹھٕ چھِ یوٗتاہ بٔڑ یِم پِلر، یِم روزنا؟ تۄہہِ چھُو وٕچھُن، مثلاً یہِ مسجد چھِ، یہِ چھِ بنٲومٕژ، یہِ چھِ منفرد انداز بنٲومٕژ۔ یَتھ ییٖتیٛاہ پِلر حظ، یا یوٗتاہ چھُ یَتھ پٮ۪ٹھ کَنۍ، وٕچھِو تُہۍ، مثلاً، کیٛازِ یَتھ چھِ روڈ نزدیٖک۔ ییٚمہِ ساتہٕ یہِ مسجد آسہِ بناونہٕ، یہِ خیال تھاونہٕ کہِ یَتھ چھُ روڈ، تُہۍ چھِو یَپٲرۍ ڈمپر پکان چھُ، ییٚتہِ چھِ سٲرسٕے گژھان، نیٚبرٕ کَنۍ وٕچھِو تُہۍ حظ۔ تَمہِ انداز آیہِ یہِ مسجد بناونہٕ کیٛاہ؟ واریاہ مضبوٗط۔ مگر اگر اَمِچ بُنیاد یی کرنہٕ کھوکھلہٕ یا آسہِ کمزور، پتہٕ یِم بٔڑۍ پِلر، یِم چھا کانٛہہ فٲیدٕ دِوان؟ یِمن چھِ پَے، یِمن کُفارن، کہِ مُسلمانس تہٕ نبیَس درمیان یُس واسطہٕ چھُ، سُہ چھُ کُس؟ صحابہٕ۔ کٔرِو سا یِمن صحابن ہٕنٛز کردار کُشی، کٔرِو سا یِمن ہٕنٛز قدر و منزلت بنٲیِو مشکوک مُسلمانن منٛز۔ نتیجہٕ کیٛاہ نیرِ؟ اہن حظ، ژےٚ کٔمۍ ووٚننے کِتھ پٲٹھۍ پٔر نماز رسول کریم صلی اللہ علیہ وسلم؟ کس نے کہا؟ آپ نے دیکھا؟ ژےٚ تہِ مےٚ وٕچھا؟ آز چھُ حج، کینٛہہ ٹایمہٕ بعد چھُ، رٮ۪تۍ ڈۄڈ رٮ۪تۍ آسہِ انسان انشاءاللہ حجس منٛز۔ أسۍ کِتھ پٲٹھۍ کرو یہِ حج؟ یہِ حج کٔمۍ ہیٚچھنووُکھ ژٕ؟ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم حج کوٚر اور تِم صحابہٕ ٲسۍ پننیو أچھو وٕچھان، کتھ ٹایمس پٮ۪ٹھ، کتھ وقتس پٮ۪ٹھ، کتنس کیٛاہ کوٚر نبی کریم، کتھ جایہِ گٔے حظ۔ کیٛازِ نبی کریمن کوٚر تِمن حکم کہِ خذوا عنی مناسککم۔ اور قیامت کِس صُبحس تام روزِ حجُک یِہوٚے طریٖقہٕ، یُس یہِ صحابو نقل کوٚر از حضرت رسول کریم صلی اللہ علیہ وسلم۔ اکھ مسلمان چھُ أکِس دۄہس منٛز پانٛژھ نماز پران، یہِ چھُ تٔتھۍ طریٖقس پٮ۪ٹھ پران، صلوا کما رأیتمونی اصلی۔ تِمو وٕچھ نہٕ پانہٕ نبی کینٛہہ، البتہ نبی سٕنٛدۍ یِم صحابہٕ ٲسۍ، تِمو کوٚر سُہ طریٖقہٕ نقل اَسہِ تام۔ یہِ روٗد پکان نسل در نسل اور اَسہِ تام ووت سُہ طریٖقہٕ برابر تِتھے پٲٹھۍ زن تہِ چھِ أسۍ وٕچھان پننیو أچھو کہِ کِتھ پٲٹھۍ اوس پران کائناتُک امام محمد عربی صلی اللہ علیہ وسلم نماز۔ گوٚو اصلی یُس واسطہٕ ژےٚ تہٕ نبیَس درمیان، سُہ کُس چھُ؟ صحابہٕ۔ اوے چھِ ابلیس نما انسانن ہٕنٛز ہمیشہ آسان کاوش کہِ تُہۍ کٔرِو سا اصلس، کٔرِو سا ٹارگیٹ۔ موجودٕ دورس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِم فتنہٕ چھِ، یِمن فتنن منٛز أکِس مُسلمانس چھُ یِوان عمداً قصداً کوٗشش کرنہٕ کہِ یہِ گوٚژھ یِمن فتنن منٛز گژھُن ملوث۔ ساروی کھۄتہٕ بہتریٖن یُس یِمن ایٖزی وَتھ چھِ گژھان مُلوث۔ سُہ کیٛاہ گوٚو؟ علماء کٔرِکھ ٹارگیٹ۔ علماء کٔرِکھ۔ اور یہِ علماء ہُنٛد ٹارگیٹ کرنُک یہِ سلسلہٕ اوس ہمیشہِ پٮ۪ٹھ۔ مےٚ ووٚن گۄڈٕنِکِس نمبرس پٮ۪ٹھ کٕم ٲسۍ ییٚمہِ اُمتٕکۍ علماء؟ صحابہٕ، تابعین، اتباع تابعین۔ پرٛٮ۪تھ کُنہِ دورس منٛز چھُ آمُت یہِ وٕچھنہٕ کہِ علماء آیہِ ٹارگیٹ کرنہٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ یِہٕنٛز ہیبت، یِہٕنٛز وقار لُکن ہٕنٛدٮ۪ن ذہنن منٛز کم گژھِ، نتیٖجہٕ نیرِ دین سے ان کا اعتماد اٹھ جائے گا، اور پھر جو ان کو کہا جائے گا وہ اسی پہ عمل۔ پتہٕ آسن نہٕ تِم اتھ قٲبِل کہِ تِم کیٛاہ گژھن پنٕنۍ علماء نزدیٖک، ہے، اسہِ ؤنۍ تو، اسہِ کٔرۍ تو گایڈنس ییٚتنَس۔ کیٛازِ مےٚ ووٚن، لُکھ چھِ زٕ طبقہٕ، اکھ آسہِ انسانس پانس منٛز سُہ صلٲحیت کہِ یہِ ہیٚکہِ پانہٕ حق و باطلٕچ تمیٖز کٔرِتھ۔ ییٚلہِ نہٕ سۄ تمیٖزٕے روٗدٕس، سۄ کَمہِ سۭتۍ گژھِ ہا؟ سۄ گژھِ ہا علم سۭتۍ۔ وۄنۍ ٲس أمِس ضوٚرَتھ، یہِ گوٚژھ اہلِ علم نزدیٖک گژھُن، تَتہِ دیُن تٔمِس رکاوٹ کہِ نہ سا، ہُہ عٲلِم نہٕ کینٛہہ، یہِ أمۍ چھِ کٔرمٕژ ہُہ غلطی، أمۍ چھِ کٔرمٕژ یہِ غلطی۔ نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ کہِ یہِ دَپہِ نہ، یہ میرے بس کی بات۔ اور بیٚیہِ یُس أسۍ وٕچھان چھِ، یُس آز میٖڈیہُک دور چھُ، اَتھ میٖڈیا کِس دورَس منٛز چھِ أسۍ وٕچھان کہِ اِسلامَس پٮ۪ٹھ یِم تہِ اَٹیک آیہِ کرنہٕ، یِم تہِ اَٹیک یِوان کرنہٕ، وٕچھ، یَتھ دورَس منٛز أسۍ بَسان چھِ، 21مہِ صدی منٛز، 21مہِ صدی منٛز چھُ عالمی سطحس پٮ۪ٹھ یہِ باور یِوان کرنہٕ، یتھ دُنیاہس منٛز چھُ مُسلمانٕے یوت سُہ، ییٚمۍ خوف و دہشت چھُ پھٲلٲومُت۔ یہِ چھِ اَکٲے کتھ۔ پرٛٮ۪تھ کانٛہہ کٲفِر چھُ اَکٲے کتھ ونان کہِ مُسلمان چھُ دہشت گرد۔ یہِ کتہِ آو؟ یہ سب میڈیا کا کیا کرایا ہے۔ یہِ چھُ سورُے میٖڈیہُک چیٖز۔ یتھ میٖڈیاہس پٮ۪ٹھ یہِ باور آو کرنہٕ کالہٕ پگاہ، کالہٕ پگاہ، کالہٕ پگاہ، کہِ مُسلمانٕے ہسا چھُ پرٛٮ۪تھ کُنہِ جایہِ دہشت گردی ہُنٛد پتہ۔ پتہٕ ییٚلہِ أمِس مُسلمان، اَسہِ چھُ پتہٕ دَپان مُسلمانٕے چھِ پتہٕ کران پننِس دیٖنس پٮ۪ٹھ شک، خبر شاید ما چھُ یہِ دیٖنٕے اَسہِ ہیٚچھناوان دہشت گردی۔ پتہٕ چھُ اَسہِ پٮ۪وان ہیٚچھناوُن یِہوٚے مُسلمان، ہیو نا، ژٕ حظ چھُکھ تَمہِ دیٖنُک تابعدار یَتھ وَنان چھِ اِسلام۔ اِسلام گوٚو کیٛاہ؟ اَمُن۔ اِسلام گوٚو اَمُن۔ مگر أمِس مُسلمانَس سَمجھاوان سَمجھاوان چھِ أسۍ سٲنۍ سٲرٕے اینرجی گژھان ختم۔ أسۍ کَتھ سَمجھاوان وۄنۍ کُس، ییٚمۍ اَسہِ یہِ الزام لگوو؟ اَسہِ چھُ پٮ۪وان أمِس مُسلمانَس سَمجھاوُن کہِ یَتھ اِسلامَس منٛز ژےٚ دیٖن چھُے وَنان، اگر ژٕ کُنہِ جایہِ آسَکھ وضوٗ کَران، کیٛاہ کَرَکھ؟ کۄلہٕ بٔٹھِس پٮ۪ٹھ اگر ژٕ دٔریاے ہٕنٛدِس، نہرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ آسَکھ وضوٗ کَران، ژےٚ چھُے وَنان پَنُن دیٖن، ییٚتہِ نہٕ اَتِنَس تہِ آبَس منٛز کَرَکھ اِسراف۔ یہِ کَتھ چھے ذہنَس منٛز یِنہٕ واجِنۍ؟ چلتے دریا پہ آپ وضو کر رہے، اس میں کیا، اتھ منٛز کیٛاہ اِسراف گژھِ اِنسان؟ اتھ منٛز کیٛاہ اِسراف کرِ؟ مگر ژےٚ چھُے وَنان اِسلام کہِ چلتے دریا پر بھی آپ پانی کا استعمال محدود کرو۔ یُس دیٖن نہٕ ژےٚ پکوٕنِس آبس چھُے اجازت دِوان، یہِ کرکھ ژٕ بے جا استعمال، وہ کسی کا ناحق خون بہانے کا آپ کو حکم کر سکتا ہے؟ مگر یہِ کس تارو أسۍ فکرِ؟ یہِ کس تارو أسۍ فکرِ؟ اس گھر کو آگ لگی، گھر کے چراغ۔ مُسلمانس چھُ یِوان اٹیک کرنہٕ کہِ چٲنِس دیٖنس منٛز چھنہٕ یِوان خواتیٖنن آزٲدی دِنہٕ۔ یِمو وۄنۍ پننٮ۪ن خواتیٖنن آزٲدی دِژ، تِمو کیٛاہ کوٚر؟ تِم چھِنہٕ ماچِس تہِ کٕنان۔ ماچِس کۭتِس یِوان چھِ؟ برونٛٹھ ٲسۍ یِوان رۄپیہِ 4، آز چھِ یِوان شاید رۄپیہِ 2 کِنہٕ 1 یِوان۔ اتھ ماچسہِ پٮ۪ٹھ تہِ چھِ یِم تھاوان کٔمۍ سُنٛد؟ لیڈیٖز ہُنٛد فوٹو۔ یِم چھِنہٕ ماچِس ہٮ۪کان کٕنِتھ، یوٗت کال یِم لیڈیٖز کھالن کتھ پٮ۪ٹھ؟ صابن چیٹ چھےٚ کتھٕے یٲژ۔ کُس آیٹم چھُ وٕنکیٚس مارکیٹس منٛز یِوان کٕننہٕ، ییٚتٮ۪س نہٕ أمِس خاتوٗن ہٕنٛز شکل یِوان تھاونہٕ؟ یِہے آزٲدی دِژ یِمو کٔمِس؟ خاتوٗنہِ۔ مگر چانہِ خاتوٗن چھِ وَنان، "ہے، ژےٚ کیٛازِ چھُے کور کوٚرمُت؟ ژےٚ چھُے نہٕ اَتھ منٛز، آپ کو کچھ، یعنی گرمی کا احساس نہیں ہو رہا ہے؟" یہِ چھِ کامن سینس کہِ اِنسان چھُ ہمیشہِ تھاوان قۭمتی چیٖز کَتٮ۪ن تھاوان؟ شیٖرِتھ۔ ہماری عورت، چاہے ماں ہو، بیٹی ہو، بہن ہو، یہ ہمارا سب سے قیمتی اثاثہ ہے، ہم اس کو محفوظ طریقے سے رکھنا چاہتے ہیں۔ ژےٚ چھُ یِوان وَننہٕ کہ آپ نے اس کی آزادی چھین لی۔ اور پتہٕ چھِ أسۍ کران تصدیٖق۔ تے چھِ یِوان اصلی کیٛاہ چھُ، اصلی چھِ اَتھ بہتریٖن کَتھ ؤنمٕژ أکۍ اِنسانَن۔ دَپان، جو لوگ، یِم لوٗکھ خاتوٗنہِ ہٕنٛز آزٲدی ہٕنٛز کَتھ چھِ کران، دَپان، اس کو اپنی آزادی دے دو، ان کو خاتون کی آزادی سے کوئی لینا دینا نہیں، بلکہ یہ خاتون تک پہنچنے کی آزادی چاہتے ہیں۔ سمجھ آوا کتھ؟ کیا ونان؟ جو لوگ عورت کے آزادی کی وکالت کرتے ہیں، ان کو عورت کی آزادی سے کوئی لینا دینا، بلکہ یہ چاہتے ہیں کہ عورت تک ان کو آزادی ملے۔ پتہٕ یہِ کران۔ یتھ دیٖنس ژٕ تابعدار چھُکھ، ژٕ کر کمپیرزن، ژٕ وٕچھ اسلامُک موقف کیٛاہ چھُ خاتوٗنہِ متعلق، تہٕ پتہٕ وٕچھ ژٕ یہوٗدیت کیٛاہ چھِ ونان، عیسائیت کیٛاہ چھِ ونان، یا یِم تہِ دھرم چھِ دُنیاہس منٛز، یِم تہِ دھرم چھِ۔ تیٚلی گژھِ انسانس خٲر کر ترِ فکرِ، ییٚلہِ انسان شر وٕچھِ۔ آپ ان کے دین میں دیکھو کہ عورت کی ان کے پاس کیا قدر ہے۔ پتہٕ تری ژےٚ فکرِ کہِ اسلامس منٛز کُس مساوات چھِ، کُس عدل آو کرنہٕ کٔمِس، أمِس سۭتۍ۔ ژےٚ آوُے وننہٕ، اگر ژےٚ خاتوٗن چھے، یہِ چھے ژےٚ موج، اس کے قدموں تلے آپ کی جنت ہے۔ ژےٚ آوُے وننہٕ کہِ اگر ژٕ کورِ مول چھُکھ، من عال جاریتین کان معی فی الجنہ۔ یِمن دۄن اونٛگجن چھا کینٛہہ پانہٕ ؤنۍ بقایا؟ نبی کریم صٲبن فرموو کہِ یُس انسان دۄن کورٮ۪ن تربیت کرِ، سُہ آسہِ جنتس منٛز مےٚ سۭتۍ یِتھ پٲٹھۍ۔ اور اتہِ ہسا ووٚن جاریتین، یہِ ہیٚکہِ کُنہِ ساتہٕ بیٚنہِ تہِ ٲسِتھ، ییٚمِس ژٕ لۄکچِس پرورش کران۔ نتہٕ چھُ تٔمِس کران، کُس کران ہمیشہِ پرورش؟ اکثر چھُ کران پرورش کورِ کُس؟ مولٕے یس۔ وۄنۍ زن اوس أمِس کورِ مول، مگر پتہٕ کٔمِس ذمہٕ دٲری؟ پتہٕ چھِ اسلامس ذمہٕ دٲری بٲیِس۔ گوٚو اگر یہِ بوے تہِ بحیثیت بوے أمِس لۄکچہِ بیٚنہِ پرورش کرِ، أمِس پٮ۪ٹھ تہِ گژھِ یہِ حدیث فِٹ۔ اگرچہِ یہِ ساسن منٛز اکھ صوٗرت چھِ آسان۔ یُس اسلام ژےٚ یِم حقوٗق چھِ ہیٚچھناوان خاتوٗنہِ مُتعلق، مگر میٖڈیاہن کیٛاہ ووٚنُے ژےٚ؟ میٖڈیاہن ووٚن ژےٚ کہِ اسلامس منٛز چھنہٕ خاتوٗنہِ ہٕنٛز آزٲدی، اور ژٕ گوٚکھ امیُک شِکار۔ اگر نہٕ ژےٚ پانہٕ توفیٖق میلیوٕے کہِ بہٕ پرٕ ہا اسلامس منٛز کیٛاہ چھِ خاتوٗنہِ حقوٗق، تیٚلہِ کیٛاہ اوسُے ژےٚ کرُن؟ تیٚلہِ اوسُے ژےٚ اہلِ علمن کُن رجوٗع کرُن حظ۔ نہ کوٚرُتھ ژےٚ ہُہ تہٕ نہ کوٚرُتھ ژےٚ یہِ۔ اسلامس منٛز آو، یِمن آو وننہٕ کہِ ہے، تۄہہِ ہسا چھِو دِوان، مردس چھِو دِوان ڈبل، خاتوٗن چھِ دِوان سنگل۔ بھائی، ہم تو پھر بھی سنگل دیتے، آپ تو کچھ بھی نہیں دیتے ہو۔ ژٕ وٕچھ حظ 2 منٹ کے لیے، اگر ژےٚ کانٛہہ غیر مسلم ونی کہِ علمِ وراثتس منٛز چھُو تُہۍ دِوان خاتوٗنہِ سنگل حصہٕ، مردس چھُ دِوان، دَپُس، ژٕ وَن تہٕ مےٚ اپنے گھر کی بات۔ یُس ژےٚ یہِ کَتھ وَنہِ، تٔمِس وَن ژٕ، ژٕ وَن چون مذہب کیٛاہ وَنان۔ تیٚلہِ گٔیے مردی، ییٚمہِ ساتہٕ ژٕ وَنہِ پَنُن مذہب۔ وہ کہہ ہی نہیں سکتا، کیا ہے؟ ان کے پاس کوئی نظام ہی نہیں ہے۔ وہ عورت کو انسان سمجھتے ہی نہیں ہے۔ وہ عورت کو انسان سمجھتے ہی نہیں ہے۔ یہِ کیٛاہ چھُ یہِ کران اٹیک؟ اور مسلمانس ییٚمہِ ساتہٕ نہٕ عقلٕے ٲس، ییٚلہِ نہٕ أمۍ دیٖنی زانٛہہ پوٚر، ییٚلہِ نہٕ أمۍ زانٛہہ قانوٗنِ وراثتس منٛز یہِ چیٖز ہیٚچھنٕچ کوٗشِش کٔر، نتیٖجہٕ کیٛاہ نیران؟ دَپان، پَزی، اَہَن حظ، کیٛازِ چھِ فرق؟ اگر أکِس مٲلِس اکھ نیٚچوٗ تہٕ اکھ کوٗر چھِ، ہُمِس کیٛازِ دِمو اکھ حصہٕ، أمِس کیٛازِ دِمو ڈبل؟ پرابلم کتٮ۪ن چھِ؟ نہ چھُ پانہٕ پران، نہ چھُ عٲلمس پرٛژھان۔ اچھا، یہِ سوال زن کرو أسۍ تۄہہِ تہِ۔ چلو، ایک سوال ہو جائے آپ سے بھی۔ اگر ژےٚ کانٛہہ وَنی، کانٛہہ اِنسان، اِسلامَس منٛز چھُ قانوٗنِ وراثتَس منٛز أکِس مٲلِس چھِ آسان اَکھ کوٗر تہٕ اَکھ نیٚچوٗ، أمۍ سٕنٛدۍ پراپرٹی کٔژ حِصہٕ گژھان؟ زٕ تَران نیٚچوِس، اَکھ تَرِ کورِ۔ ؤنِو سا کیٛازِ؟ بیٚیہِ چھا کٲنٛسہِ کینٛہہ جواب؟ نہ، اَسہِ چھُنہ، یہِ چھُ ژےٚ تہٕ مےٚ حظ۔ رسول اللہ فرمایا تو توے چھُ، یہِ فرموو رۄبن حظ۔ یہ چھُ آپ کے اور میرے پاس ہے۔ مجھ سے سوال کرتا ہے کوئی غیر مسلم، أمِس تہِ جواب وَنہٕ بہٕ۔ اَتھ چھِ واریاہ جواب، بہٕ وَنہٕ تۄہہِ بوٚڑ جواب اَکھ، ساروی کھۄتہٕ بہتریٖن جواب حظ۔ اسلامس منٛز چھنہٕ کُنہِ جایہِ، کُنہِ تہِ مرحلس پٮ۪ٹھ خاتوٗنہِ ذمہٕ دٲری خرچاونٕچ کِہیٖنۍ۔ یہِ کوٗر ٲسِن، یہِ بیٚنہِ ٲسِن، یہِ خاندارنۍ ٲسِن، یہِ موج ٲسِن، ژۄشوٕنی مرحلن منٛز چھِ یہِ خرچاونہٕ نِش آزاد۔ کوئی ریسپانسبلٹی نہیں ہے۔ یہِ سٲرٕے ریسپانسبلٹی دِژ کٔمِس؟ مردس۔ نیٚچوٗ ٲسِن، بوے ٲسِن، خاندار ٲسِن، مول ٲسِن، ژۄشوٕنی مرحلن منٛز چھُ أمِس خرچاوُن۔ وۄنۍ چھُ مےٚ زیادٕ تٔمِس، ییٚمِس خرچاونٕچ ذمہٕ دٲری، کہِ زیادٕ چھُ تٔمِس؟ تۄہہِ ووٚنوٕ جواب کہِ یہِ سُہ وٲرۍ، سُہ چھُنہٕ سوال۔ سوال چھُ کہِ کُنہِ ساتہٕ میلہِ تَتہِ تہِ کِہیٖنۍ۔ مسلہٕ چھُ بُنیاد وٕچھُن اَسہِ کہِ اگر ہسا ییٚمِس اِنسانَس ذمہٕ دٲری آیہِ تھاونہٕ ہمیشہِ خرچاونٕچ، أمِس چھُ مےٚ زیادٕ کِنہٕ ییٚمِس خرچاونٕچ ذمہٕ دٲری چھے؟ کَتھ مرحلَس پٮ۪ٹھ اِسلامَن کَتِنَس چھِ اَکھ خاتوٗن ذمہٕ دار بنٲومٕژ خرچاونَس؟ ؤنِو حظ۔ بحیثیتِ کوٗر چھا أمِس ذمہٕ دٲری؟ بحیثیتِ بیٚنہِ چھا أمِس ذمہٕ دٲری؟ بحیثیتِ خاندارنۍ چھا أمِس ذمہٕ دٲری؟ بحیثیتِ موج چھا أمِس ذمہٕ دٲری؟ کہیں نہیں۔ مگر اتھ مقابل کیٛاہ چھُ؟ کورِ مقابل کیٛاہ چھُ؟ نیٚچوٗ۔ أمِس چھِ ذمہٕ دٲری مٲلِس ماجہِ پٮ۪ٹھ خرٕچ کرُن۔ بیٚنہِ مقابل کیٛاہ چھُ یورٕ؟ بوے۔ بٲیِس پٮ۪ٹھ چھِ ذمہٕ دٲری، اگر نہٕ مول آسہِ، کہِ کُس خرچایہِ؟ بیٚنہِ پٮ۪ٹھ کُس خرچایہِ؟ بوے۔ خاندارنہِ مقابل کُس چھُ؟ خاندار۔ خاندارس چھُ ذمہٕ دٲری خاندارنہِ پٮ۪ٹھ خرچاوُن۔ ماجہِ مقابل کیٛاہ چھُ؟ مول۔ مٲلِس پٮ۪ٹھ چھِ ذمہٕ دٲری۔ ژۄشوٕنی مرحلن پٮ۪ٹھ منٛز چھُ أمِس ذمہٕ دٲری آمٕژ تھاونہٕ۔ کیٛاہ؟ بیٚیہِ نہٕ، یہِ چھُنہٕ آپشنل کینٛہہ، بلکہِ یہِ کیٛاہ چھُ أمِس کمپلسری کہِ ژےٚ چھُے خرچاوُن۔ أمِس پیٚیہِ بیٚچھُن، مگر أمِس چھُ، وۄنۍ کٔمِس دِمو زیادٕ؟ ییٚمِس خرچاوُن، ییٚمِس ریسپانسبل، أمِس چھُ توتہِ ریزرو آسان حظ۔ اگر یِہوٚے لاجِک استعمال کرو، تیٚلہِ چھُنہٕ تٔمِس شوٗبان کِہیٖنۍ حظ۔ کیٛازِ؟ کُنہِ تہِ مرحلس پٮ۪ٹھ چھُنہٕ تٔمِس شوٗبان، مگر تیٚلہِ تہِ چھُ أمِس اسلام دِوان اکھ حصہٕ۔ اچھا، یہِ گوٚو اکھ سوال حظ۔ أمِس وَن تہٕ یُس یہِ سوال کران چھُ، دوٚپُس، ژٕ وَن اپنی مذہب کی بات بتا۔ تہِ اَسہِ چھُنہٕ پَے۔ اور پرابلم کیٛاہ چھِ؟ اَسہِ کَتہِ چھُ سوال کران کُس غٲر مُسلم؟ اَسہِ چھُ کران سوال پَنُن مُسلمان۔ اَسہِ چھُنہٕ موقعے میلان کہِ أسۍ وَنو أمِس، سَمجھاووس۔ تہٕ اَسہِ چھِ پَنٕنۍ اینرجی گژھان ختم کَتہِ حظ؟ پَنٕنٮ۪ن سَمجھٲے سَمجھٲے۔ اَسہِ کَتہِ یی موقعہٕ أسۍ سَمجھاوو کٔمِس؟ غٲر مُسلِمَس۔ بہٕ اوسُس وَنان کہِ دُنیاہَس منٛز ییٚمہِ ساتہٕ تہِ اسلام چھُ ہمیشہِ ٹارگیٹ، اور اسلام ٹارگیٹ بناونَس منٛز چھُ پرٛٮ۪تھ کانٛہہ کُفر، کانٛہہ تہِ جماعت، الکفر ملۃ واحدۃ۔ اسلامس خلاف چھِ سٲری کٲفِر یِکوَٹَے۔ کیٛاہ چھِ؟ اَکٲے ملت۔ یہِ چھُنہٕ أزیُک دۄہ کِہیٖنۍ، بلکہِ ییٚمہِ ساتہٕ تہِ اسلام دُنیاہَس منٛز آو، اس کو طاقت سے مٹانے کی کوشش کی گئی، مگر تاریخ چھِ گواہ، یہ اسلام طاقت کے ذریعے سے نہیں مٹا۔ پتہٕ آیہِ اتھ خلاف کرنہٕ کیٛاہ؟ دوٚپُکھ، ہے نسا، مٲدانس منٛز ہٮ۪کو نہٕ أسۍ یِمن پُشِتھ، ان کو یہاں پہ اٹیک کر۔ میڈیا آو استعمال کرنہٕ۔ وٕنکیٚس چھُ سورُے میڈیا کٔمِس نِش؟ اور اوے چھِ أسۍ ونان پننٮ۪ن مُسلمان نوجوانن کہِ میڈیا تہِ گژھِ آسُن تُہنٛدٮ۪ن اتھن منٛز۔ تۄہہِ چھُو میڈیا اتھ کیُتھ، مگر یہِ کتھ منٛز چھِو تُہۍ کران؟ نیگیٹِوس منٛز۔ اتھ چھُنہٕ پننِس مذہبس متعلق تُہۍ کانٛہہ کتھٕے کران حظ۔ تُہۍ وٕچھِو مثلاً آز سون سوشل میڈیا وٕچھِو حظ، کۭتیاہ مسلمان چھِ یِم مسلمان پننِس پانس ونان وٲلۍ چھِ، یِم صحابن لیٚکہٕ ژاران چھِ، یِم أکِس مسلمانس لیٚکہٕ ژاران چھِ۔ گوٚو مسلمانس توٚگ نہٕ پننِس دیٖنس تہِ دِفاع کرُن۔ یِم باقٕے تِم کیٛاہ چھِ کران؟ تِم چھِ پرٛٮ۪تھ کانٛہہ پنٕنۍ توانٲیی خرٕچ کران کتھ منٛز؟ سٲنِس دیٖنس ٹارگیٹ کرنس منٛز۔ گوٚو ییٚمہِ ساتہٕ دُنیاہَس منٛز ہۄ لڑٲے مۄکلے، کۄس لڑٲے؟ یۄس مٲدانَس منٛز اوس لڑنہٕ۔ وۄنۍ کُس وار گوٚو شروٗع؟ وۄنۍ گوٚو ذہنی وار شروٗع۔ میٖڈیاہَن کوٚر اَتھ منٛز زبردست، کیٛاہ کوٚرُن؟ زبردست رول۔ میٖڈیا چھُ ہمیشہِ اسلامس کۄس یعنی صوٗرت پیش کران کہِ اکھ عام انسان چھُ مذاق سمجھان، اکھ عام انسان چھُ سمجھان کہِ یہِ چھُ، أمِس ہٮ۪کو استہزا کٔرِتھ۔ واریاہ وٕچھُکھ تِم، یِم نہٕ نٮ۪مازٕے پران۔ کیٛازِ چھِنہٕ نٮ۪ماز پران؟ أمِس چھُ باسان، بنہِ نا، مےٚ لگہِ لیبل، یہِ ہسا چھُ دیٖندار۔ کیٛازِ دیٖندار ہٕنٛز صوٗرت آیہِ بناونہٕ کیٛاہ؟ یہِ ہسا چھُ سورُے کیٛاہ؟ یِم چھِ دہشت گرد۔ یہِ چھُ، أمِس چھُنہٕ کانٛہہ امتیاز۔ یہِ کٔمۍ بنوو؟ مےٚ وَنہِ اکھ مثال، یُس دیٖن نہٕ ژےٚ اجازت چھُ دِوان کہ چلتے دریا پہ آپ پانی ضائع کرو، وہ آپ کو اجازت دے گا کہ ژٕ آپ کسی کا خونِ ناحق بہاؤ؟ یُس دیٖن ژےٚ وَنان چھُ، اگر وَتہِ آسَکھ پَکان تہِ نوجوان، تۄہہِ چھُس بہٕ وَنان کہِ أتھۍ میٖڈیاہَس سۭتۍ پرٛژھزیو۔ دُنیاہَس منٛز یِم بٔڑۍ بٔڑۍ جنگ گٔمٕتۍ چھِ، یِمو غیر مُسلِمو کۭتیاہ چھِ مٔرمٕتۍ اِنسان؟ یِمو غیر مُسلِمو کۭتیاہ چھِ انسانیت کا انہوں نے جنازہ نکالا۔ ییٚتہِ چھُ الیگزینڈر حظ۔ وٕچھِو، اَسہِ آو پَرنہٕ، اَسہِ چھِ وَنان تاریٖخَس منٛز وَننہٕ یِوان، یہِ چھِ دُنیہٕچ عظیٖم شخصیت۔ آپ ان سے کہو کہ آپ شرم کرو کہ آپ کس انسان کو عظیم انسان بتاتے ہو۔ تٔمۍ کیٛاہ کوٚر؟ سُہ تھوٚک لُکھ ماران ماران۔ جتنا اس نے دنیا کے اندر خون بہایا، اتنا کسی نے نہیں۔ یِمن نِش کیٛاہ چھُ یہِ؟ سکندر اعظم۔ یِم چھِ وَنان کیٛاہ؟ یہِ ہسا چھُ دُنیاہُک بوٚڑ بارٕ اِنسان۔ مگر کارنامے کیا ہے اس کے؟ کارنامہ کیا ہے؟ یِم چیٖز گژھن آسٕنۍ مُسلمانس پَے کہِ یَتھ دُنیاہَس منٛز کٔمۍ سُنٛد ریشو چھُ زیادٕ اِنسٲنیت ختم کرنس منٛز۔ اس میں مسلمان کا ہاتھ نہیں آئے گا، اس میں آپ کو مسلمان کا ہاتھ نظر نہیں آئے گا۔ البتہ مُسلمان چھُ تیٚلہِ تہِ بدنام، نہ سا یِہوٚے ہسا چھُ دُنیاہَس منٛز پرٛٮ۪تھ کُنہِ جایہِ ٹیررزمُک ذِمہٕ دار۔ یہِ کیٛازِ آو وَننہٕ؟ سیمپلز چھِ کینٛہہ میلان تہٕ پتہٕ چھِ یِوان سون۔ مگر حقیٖقت کیٛاہ چھِ؟ گراؤنڈ لیولہِ پٮ۪ٹھ وٕچھو أسۍ، جتنا انسانیت کا خون غیر مسلموں نے بہایا، اتنا کسی نے نہیں کیا۔ مگر تیٚلہِ تہِ بدنام کُس؟ مُسلمان۔ یہِ کتہِ آو؟ یہِ آو سورُے کتہِ نَس؟ میٖڈیاہَس منٛز۔ وٕچھ حظ، ییٚمہِ ساتہٕ 2 منٹ کے لیے مےٚ ووٚنمَے ژےٚ اَکھ سیمپل حظ، الیگزینڈر حظ۔ ییٚلہِ أسۍ وٕچھان چھِنہ پننِس نبی سٕنٛز سیٖرت، اَسہِ نِش کُس چھُ بوٚڑ بارٕ چیٖز ہاوُن لایق؟ سون نبی حظ۔ نبی کریم صلی اللہ علیہ وسلم تہِ چھِ پننہِ زندگی منٛز گۄڈٕنیتھ کوٚرمُت ڈِفینسَس منٛز جنگ، پتہٕ کوٚرُکھ یورٕ حظ۔ جتنے جنگیں انہوں نے لڑی ہیں، ان کو آپ کمپیریزن کریں دوسروں کے ساتھ۔ تِمن سارنٕے جنگن منٛز کۭتیاہ کٲفِر آیہِ مارنہٕ؟ کۭتیاہ کٲفِر آیہِ مارنہٕ؟ مثلاً، اگر مثال وَنہٕ بہٕ، اگر نبی کریم صلی اللہ علیہ وسلمو 10 جنگ چھِ لٔڑمٕتۍ، أسۍ کرو ریشو کہِ تِمو کۭتیاہ چھِ، یِمن منٛز کۭتیاہ کٲفِر آیہِ مارنہٕ۔ پتہٕ کر ژٕ کُنہِ تہِ ریلِجنٕکۍ 10 جنگ حظ، 10 نہٕ کینٛہہ، ژٕ کر زٕے، ژٕ کر کمپیرزن، وہاں آپ کو کیا ملے گا؟ ہُتنَس چھِ 10 جنگن منٛز تیٖتیٛاہ آمٕتۍ مارنہٕ، ییٚتٮ۪ن چھُ أکسٕے جنگس منٛز، میں کہتا ہوں دو نہیں، میں ایک ہی کی بات کر رہا ہوں، اور یہ میں چیلنج ہے کر رہا ہوں۔ أکسٕے جنگس منٛز چھِ تیٖتیٛاہ مٔرۍ، ییٖتیٛاہ ہُمو 10 منٛز مٔرۍ۔ مگر یہِ کر وَنکھ ژٕ؟ ییٚلہِ ژےٚ پَے آسہِ، ییٚلہِ ژےٚ پَے آسہِ۔ مےٚ ووٚنمَے کہِ ژےٚ چھی ہسٹری یِوان پرناونہٕ، یہِ ہسا گوٚو سکندر اعظم۔ ژےٚ کیٛاہ باسیوُے؟ شاید چھُ یہِ اوسمُت خبر کُس بوٚڑ بارٕ دُنیاہَس منٛز امنہٕ قانوٗنُک کُس علم بردار۔ مگر کیا ہے اس کے کارنامے؟ اس کے کارنامے کیا ہیں؟ اس نے دنیا کے اندر جتنا خون بہایا، اتنا کسی نے نہیں بہایا۔ اور یہ لوگ اس کو کیا عظیم انسان مانتے ہیں۔ یہ چھِ نا پرابلم کہ یہ فخر کرتے ہیں کس پر؟ یہ فخر کرتے ہیں کس پر؟ اپنے جرموں پر فخر کرتے ہیں اور آپ کو طعنے دیتے ہیں کہ آپ دہشت گرد ہو۔ وۄنۍ کیٛاہ چھےٚ ضروٗرت ژےٚ؟ ضروٗرت چھے ژےٚ، ژٕ گوٚژھکھ پننِس دیٖنس، پننہِ ہسٹری، تاریٖخس گوٚژھکھ ژٕ کرُن مطالعہ۔ ژٕ گوٚژھکھ پننہِ تاریٖخٕکۍ سٲری روشن پہلو، اتہِ ما چھُ اکُے پہلو، وہاں سب پہلو آپ کو روشن ملیں گے۔ ایون کہ نبی کِس زندگی مبارکس منٛز، صحابہ خلفاء ہٕنٛز زندگی منٛز، کتنے خلیفہ نے، ابو بکر، عمر، عثمان، علی رضی اللہ تعالیٰ عنہم نے، انہوں نے کتنے جنگیں لڑی اور پھر ان جنگوں میں کتنے کافر مارے گئے، سب ریشو سامنے ہے۔ اس کے بعد آیا بنو امیہ، بنو امیہ کے خلفاء نے کتنی جنگیں لڑی کافروں کے ساتھ اور کتنے کافر مارے گئے۔ اور اس کے مقابلے میں انہی دنوں کے اندر جتنے مسلمانوں کے خلاف جنگیں لڑی گئی، اس میں کتنے مسلمان مارے گئے؟ کوئی کمپیریزن ہے نہیں، کوئی مقابل تقابل ہے ہی نہیں۔ پھر بھی بدنام کون ہے؟ گوٚو اتنس کیٛاہ چھِ ضروٗرت؟ ضروٗرت چھِ اتنس تہِ گژھان علمٕچ۔ ییٚلہِ مُسلمانس پنٕنۍ ہسٹری پَیی ٲس، ییٚلہِ مُسلمانس پنٕنۍ تاریٖخ پَیی ٲس، ژےٚ آوُے وننہٕ کہِ یہِ چھُ مولوی صٲب، یہِ چھُ کیٛاہ حض، اس کا کام ہے صرف مسجد میں۔ ژےٚ آوُے وننہٕ کہِ ٹیکنالوجی آپ کے بس کی بات نہیں ہے، یہ مسلمانوں نے سکھایا ہے ساری ٹیکنالوجی۔ 800 ؤرین اوس مُسلمان کران حکوٗمت کتہِ؟ یورپس منٛز ٲس۔ اس وقت یورپ کے لڑکے کہاں پڑھتے تھے؟ کتہِ ٲسۍ پران؟ اندلسس منٛز۔ ٹیکنالوجی کتہِ ٲس کران یِوان، گژھان ظٲہِر؟ مسلمانوں کے پاس۔ ہاں، مُسلمان کوٚرُکھ وۄنۍ یہِ اینگیج کٕمن چیٖزن سۭتۍ؟ فتنو نِش۔ نتیٖجہٕ کیٛاہ نیرِ؟ ییٚلہِ مثال یہِ فتنو سۭتۍ اینگیج گوٚو، نتیٖجہٕ نیرِ أمِس چھِنہٕ پتہٕ نیران موقعے نیران أمِس، یہِ کرِ ہا کانٛہہ پازِٹِو رول۔ نتہٕ چھُنہٕ اسلام یا دیٖن چھُنہٕ رُکاوان أکِس انسانس کُنہِ جایہِ حض۔ ژٕ دِ اکھ جاے ثٲبت کٔرِتھ حض۔ پھر بھی مسلمان اپنے آپ کو کوستا ہے کہ نہیں، دین مجھے روکتا ہے اس ترقی سے، اس طرح۔ کس نے روکا آپ کو؟ آپ کو اپنی سستی نے روکا، آپ کو اپنی کم عقلی نے روکا ہے۔ اگر کٲنٛسہِ رُکاوُن چھُ نا، وٕچھ، ییٚلہِ کٲنٛسہِ چھُ نا یِوان وَننہٕ یُس کُنہِ تہِ مُلکَس منٛز ییٚتہِ مُسلمانَن میجارٹی چھَس، تَتہِ وَنہٕ تہٕ کٲنٛسہِ تعلیٖم یافتَس، سُہ چھُ دِوان کُنہِ ساتہٕ نا طعنہٕ دِوان حض، ہے وٕچھ حض کٲفِر کوٚت وٲتۍ کٲفِر ووت۔ دوٚپُس، ژٕ کٔمۍ رُکووُکھ حض؟ ژٕ کٔمۍ رُکووُکھ حض؟ مثلاً اَکھ چیٖز، سعودی عربَس منٛز چھُ پرٛٮ۪تھ ؤری سوزان تِم 10,000، 15,000، 20,000 لٔڑکہٕ سوزان یورپ، امریکہ پرنہِ حض۔ ییٚمِس مثلاً یورپُک لٔڑکہٕ چھُ پران پننِسٕے مُلکس منٛز، عربی لٔڑکہٕ چھِ یِوان پرنہِ، بیٚیہِ چھِ تیوٗتاہ تِمن خرچہٕ کران گورنمنٹ، آپ اندازہ نہیں کر سکتے ہیں، آپ اندازہ نہیں کر سکتے ہیں کہ ان کے اوپر کتنا خرچ کرتے ہیں گورنمنٹ۔ سُہ یی تورٕ تہٕ یی تورٕ سُہ یِہوٚے نکابہ مٔرِتھ۔ قصور کس کا ہے؟ قصور اس کا اپنا ہے۔ اس کو سب کچھ مسخر کیا اپنی گورنمنٹ نے۔ پتہٕ تہِ آو سُہ تورٕ کیٛاہ؟ نیوٗلٕے آوس۔ قصور کس کا ہے؟ کیا وہی طعنہ دے گا، اسلام نے مجھے روکا؟ ژٕ اوسُکھ تتھ ماحولس منٛز ییٚتہِ ژےٚ آزاد اوسُکھ، جہاں آپ کو کوئی پوچھنے والا نہیں تھا۔ لیکن جب وہ واپس آتا ہے نا، تو وہ ناقابل بن کر، اس کو جب پوچھتے ہیں نا کہ کیا کیا بھائی اسلام، وہاں تتہِ کیٛاہ چھُ سُہ اپنی ناکامی کا جو سارا کچرا ہے نا، وہ کس پہ ڈالتا ہے؟ دین پہ۔ تہٕ ژےٚ نے دیٖنُک کانٛہہ تعلقٕے اوس، ژےٚ کتہِ رُکووُکھ دیٖنن امہِ جایہِ؟ یِہوٚے چھِ پرابلم اسہِ۔ ویسے تہِ مُسلمان چھِ أسۍ پننہِ ناکٲمی ہُنٛد سورُے کچرا کتھ پٮ۪ٹھ لگاوان؟ دیٖنس پٮ۪ٹھ۔ آپ کو کہاں روکا دین نے؟ کس جگہ روکا دین نے؟ کس ٹیکنالوجی سے روکا دین نے؟ کتہِ نَس رُکٲے؟ مگر تیٚلہِ تہِ وٕچھِو تُہۍ مُسلمان یِہوٚے طعنہٕ دِوان کہِ نہ سا بہٕ رُکووُس کَتہِ؟ ہے، یہِ ما چھُ دیٖن، ما چھُ اسلامس منٛز ما چھِ؟ أسۍ چھِنہٕ مُسلمان پَکٲنی برونٛہہ۔ ژٕ کٔمۍ رُکووُکھ؟ آپ کو اگر روکا ہے تو اپنی ناکامی نے، آپ کو اگر روکا ہے تو اپنی سستی نے، آپ کو اگر روکا ہے تو اپنی عیش پرستی نے، اور کسی نے نہیں روکا ہے۔ مگر سٲرسٕے منٛز چھِ أسۍ وٕچھان کہِ اَتھ منٛز چھُ گژھان پَتہٕ میٖڈیا استعمال، یُس میٖڈیا خاص کر اسلامس خلاف واریاہ زیادٕ استعمال گژھان چھُ۔ اور نتیٖجہٕ چھُ نیران کہِ مُسلمان چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پننہِ مذہب نِش، مذہبٕچ نُمٲیندگی کُس کرِ؟ مذہبٕچ نُمٲیندگی چھُ کران علماء۔ نتیٖجہٕ کیٛاہ درٛاو؟ أمِس چھُ باسان یِہوٚے عٲلِم کہِ اگر بہٕ أمِس پتہٕ پتہٕ گوٚژھ، بہٕ گژھٕ سارے تَمہِ چیٖزُک شِکار، یہِ مےٚ خلاف وَننہٕ۔ تو ان حالات میں ہماری ذمہ داری بنتی ہے کہ ہم اپنے دین کا مطالعہ کریں۔ أسۍ کرو پننہِ زندگی منٛز کانٛہہ وقت، یتھ وقتس منٛز أسۍ دیٖنُک مطالعہ کرو اور پتہٕ وٕچھو أسۍ یہِ دیٖن ہٮ۪کو أسۍ پتہٕ واتنٲیِتھ کٔمِس نِش؟ غیر مسلمس نِش یا تٔمِس نِش یُس نہٕ امہِ دیٖن نِش بے خبر چھُ۔ نتیٖجہٕ نیرِ کہِ پھر ہمارے اوپر یہ لیبل نہیں آئے گی، چونکہ آلریڈی کوٚر تۄہہِ وقت اَسہِ ضایع، اَسہِ اوس تھوٚمُت 10:30 حض۔ وٕچھ حض، مےٚ چھِ کٔژَن پیپرَن ہُنٛد اوٚنمُت حض؟ مےٚ چھِ 11 ورق حض۔ مےٚ کٔژ ورق پٔرۍ؟ اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ پوٗنٛژمہِ پٮ۪ٹھ پوٚکژٕے نہٕ بہٕ حض۔ کیٛازِ سون موضوع اوس دۄن شِکَن پٮ۪ٹھ مبنی، اسباب، علماء سے دوری کے اسباب، اور اَسہِ کیٛاہ ضروٗرت چھِ۔ بہرحال، تھوڑا کوٚر مےٚ اَمیُک احاطہٕ گۄڈَے کہِ مےٚ ووٚن فتنہٕ چھِ دۄیہِ قٕسمٕکۍ۔ نٮ۪مازِ ہُنٛد وقت ووت، بہٕ کَرٕ کنکلوٗڈ۔ فتنہٕ چھِ کٔژ قٕسمٕکۍ؟ دۄیہِ قٕسمٕکۍ۔ اَکھ چھُ شُبہات تہٕ بیٛاکھ چھُ شہوت۔ شُبہاتن منٛز کِتھ پٲٹھۍ بچو أسۍ؟ کیٛازِ ساروی کھۄتہٕ زیادٕ خطرناک کیٛاہ چھُ؟ شُبہات۔ اَمہِ سۭتۍ ہیٚکہِ اِنسان دیٖنہٕ نِش نٮ۪بر نیٖرِتھ۔ شہواتس منٛز ہیٚکہِ زیادٕ سے زیادٕ اِنسان گۄناہِ کبیٖرُک مرتکب گٔژھِتھ، البتہ گۄناہِ کبیٖرس سۭتۍ ہیٚکہِ نہٕ اِنسان دیٖنہٕ نٮ۪بر نیٖرِتھ۔ اَتھ چھُ علاج، اِنسان ہیٚکہِ توبہٕ کٔرِتھ۔ ییٚلہِ تہِ کانٛہہ اِنسان گۄناہ کران چھُ، أمِس چھُ آسان اکھ ضمیٖر اکھ ملامت کران، یہِ چھُ کُنہِ ساتہٕ گژھان توبہٕ۔ مگر ییٚمہِ ساتہٕ شُبہاتن منٛز یہِ گژھِ، مُلوث گژھِ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ ہیٚکہِ دیٖن اسلام منٛزٕ خٲرج گٔژھِتھ۔ وۄنۍ کیٛاہ چھُ علاج؟ علاج چھُ علم۔ علاج چھُ علم۔ ییٚلہِ نہٕ اِنسان پانہٕ اَتھ قٲبِل آسہِ کہِ گۄڈٕ چھِ اِنسان کَرٕنۍ کوٗشِش کہِ یہِ گوٚژھ اَمہِ علم سۭتۍ مسلح گژھُن، تہٕ ییٚمہِ ساتہٕ اِنسان علمہٕ سۭتۍ مسلح آسہِ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ ہیٚکہِ پَنُن پان پروٹیکٹ کٔرِتھ پرٛٮ۪تھ کُنہِ فتنہٕ نِش۔ اگر نہٕ أمِس وۄنۍ فرصت ٲس، تیٚلہِ کیٛاہ چھُ أمِس کَرُن؟ تیٚلہِ چھُ اہلِ علمن أمِس تِمن نِش پنٕنۍ پروٹیکشن حٲصِل کرٕنۍ، یِمن اہلِ علمن نِش یہِ ہمیشہِ گایڈنس کرِ حٲصِل، یہِ فتنہٕ چھُ، یہِ فتنہٕ چھُ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَتنَس پنُن پان بچٲیِتھ۔ بہٕ کرٕ ییٚتِس لاسٹس امام حسن بصری رحمۃ اللہ علیہ سٕنٛز یہِ کتھ نوٹ، دپان، الفتنة إذا أقبلت عرفها كل عالم۔ لاسٹٕچ کتھ بوٗزِو، الفتنة إذا أقبلت عرفها كل عالم۔ دَپان، ییٚمہِ ساتہٕ فتنہٕ یِوان چھُ، نوٚو کانٛہہ فتنہٕ یِوان چھُ، پرٛٮ۪تھ کانٛہہ عٲلِم چھُ گۄڈٕنیتھٕے اَتھ پرٛزناوان۔ اَتھ فتنس چھُ گۄڈٕنیتھ پرٛزناوان کُس؟ عٲلِم۔ وإذا أدبرت عرفها كل جاهل۔ ییٚلہِ فتنہٕ ختم گژھان، پتہٕ چھُ لگان پرٛٮ۪تھ کٲنٛسہِ جٲہلس پَے۔ پتہٕ چھِ لگان پرٛٮ۪تھ کٲنٛسہِ جٲہلس پَے کہِ یہِ کیٛاہ اوس۔ مگر توٚتَتھ تام چھُ آسان نار لوٚگمُت۔ عٲلمس کیٛاہ چھِ یہِ خٲصیت؟ عٲلِم چھُ گۄڈَے پرٛزناوان کہِ یہِ فتنہٕ، یہِ چھُ فتنہٕ، اَمیُک نتیٖجہٕ کیٛاہ نیرِ۔ یہِ چھُنہٕ آسان أمِس علمِ غٲب کینٛہہ، البتہ أمِس چھِ آسان اکھ نظر آسان کہِ اِنسان کیٛاہ چھُ وَنان، اَہَنٛدِ کلامُک نتیٖجہٕ کیٛاہ نیرِ۔ اور عٲلمس چھِ گۄڈٕنیتھ آسان اللہ تعالیٰ ہن یہِ فراست دِژمٕژ کہِ یہِ چھُ ہٮ۪کان سمجھِتھ کہِ یہِ فتنہٕ پرٛزنٲیِتھ ہٮ۪کان۔ پتہٕ چھِ لگان سارنٕے پَے، تَتھ منٛز چھُ آسان جٲہِل تہِ، ییٚلہِ یہِ فتنہٕ ختم گژھان چھُ۔ اور اَوَے چھِ یہِ ضروٗرت زیادٕ اُجاگر گژھان کہِ اَسہِ پَزِ بذاتِ خود علمہِ سۭتۍ مسلح گژھُن۔ اور اگر نہٕ اَسہِ یہِ فرصت آسہِ، تیٚلہِ چھِ اَسہِ ضروٗرت کہِ أسۍ گژھو اہلِ علمن سۭتۍ رجوع کرٕنۍ، یِم اہلِ علم اَسہِ پرٛٮ۪تھ کُنہِ مرحلس منٛز گایڈنس کرن اور یُتھ أسۍ یِمو فتنو نِش بچو۔ اللہ تعالیٰ ہس کرو زارٕ پار کہِ اللہ تعالیٰ بچٲیِن اَسہِ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ فتنہٕ نِش۔ اللهم جنبنا منكرات الأخلاق والأعمال والأهواء والأدواء. اللهم ارفع عنا البلاء والربا والزنا والزلازل والمحن والفتن ما ظهر منها وما بطن۔ اَوَے ٲسۍ نبی کریم ہُنٛد دعا کران، اے رۄبا، اگر ژٕ پننٮ۪ن بندن سۭتۍ کُنہِ قٕسمُک کانٛہہ فتنُک ارادٕ کرکھ، فاقبضنا إليك غير مفتونين۔ اے رۄبا، اَسہِ کٔرۍ زِ اَمہِ برونٛٹھٕے، ییٚلہِ ژٕ پنٕنۍ بندٕ ترٛاوہوکھ کُنہِ آزمٲیشی منٛز، اَمہِ آزمٲیشی برونٛٹھٕے تُلۍ زِ سون ڈیرٕ۔ تہٕ یہِ اوس نبی کریم کران دعا۔ تہٕ أسۍ تہِ کرو رۄبس زارٕ پار کہِ اللہ تعالیٰ بچٲیِن اَسہِ فتنو نِش اور اللہ تعالیٰ مہ ترٛٲیِن اَسہِ کُنہِ قٕسمٕچ آزمٲیشی منٛز۔ وما علينا إلا البلاغ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته.